اے میری عبدالغنی، تو ابھی تک ہے فنی اور میں جوان۔ تم پہ قربان میری جان، میں جان، شُکریہ، شُکریہ۔ عبدالغنی۔ ہاں۔ یہِ آسان چھا؟ اَوا، شُکُر خۄدا۔ مگر اَکھ چیٖز وَنَے، یہِ چھُ ماہِ مُبارک۔ اَوا۔ سُلہِ پَہَن تُلزِ، کیٛازِ تہجد پَرو، بہٕ پَرناوہو باجماعت۔ نہ حظ، بہٕ تُلہٕ اَتھ 1 بَجہِ، پَرٮ۪کھ تہجد، شۄنٛگ بیٚیہِ، بیٚیہِ کیٛاہ وَنَے؟ نو کیٛازِ سحر کھٮ۪مو نہٕ؟ نو سحر کَتہِ زانو أسۍ، دوٚپمَے نا سانہِ بَرنَے کٔرٕے گژھان۔ ہتا ژٕ ما چھُکھ باورٕ گوٚمُت؟ ہتا یِتھِس رٮ۪تَس منٛز مےٚ حظ چھُ اَٹَل کوٚرمُت فٲصلہٕ رٮ۪تھ دَرٕ بہٕ۔ اگر ژےٚ اَٹَل چھُتھ کوٚرمُت، مےٚ چھُ کوٚرمُت بِہاری۔ ہتا کیٛاہ اَٹَل بِہاری واج پَے مےٚ چھُ۔ ہاں۔ نو۔ چھُ غلط۔ مےٚ آو میادس دود، بہٕ نَے ہٮ۪کہٕ روٗزِتھٕے۔ صُبحن پھٲلہ بہٕ دِمہٕ مسجد پٮ۪ٹھ اذانہِ وِزِ کرٛٮ۪کھ کہِ یِم نسا روٗدی نہٕ کانٛہہ۔ ییٚتہِ چھِ محلس بچن بچن پتہ، بہٕ چھُس نہٕ ہٮ۪کان روٗزِتھٕے روز۔ ہتا بیٚہہ نہ، مےٚ تُل، یہِ چھِ گژھان نہ گۄناہ چھُ۔ ژےٚ تُلی خۄداے۔ اَدٕ ژےٚ تُلی خۄداے۔ اَدٕ تی ہے ووٚن مےٚ، ژےٚ تُلی خۄداے۔ ہتا مےٚ نہ، مےٚ ہا تھٲے سارن خٲطرٕ بتہٕ پھوٚل۔ چٲنہِ درٛیو کرے سُوِنٛگ آز، ژٕ نہ زانکھ نہٕ ہتا عبدالغنی کس وَنان۔ بہٕ کیٛاہ پتہٕ تارکھ تۭتۍ تہٕ پتہٕ کیٛاہ پتہٕ چھُکھ نا وَنان ژٕ چھُکھ ژوٗر۔ ہتا مےٚ تہِ کتہِ زانکھ۔ بہٕ تھاو 3:30 الارم، یُتھ بہٕ چانہِ کھۄتہٕ برونٛٹھ گژھٕ ہُشار۔ بس بہٕ کیٛاہ دِمہٕ پانے اَتہِ پٔتلن ؤتلن نظر۔ ہتو مۄختارا، مےٚ کتہِ زانکھ یہِ چھا وَندٕ؟ بے دنٛد زالے ییٚتی، یَتو گوٚبرا تَلو تھوٚد وۄتھ۔ کیٛاہ دٔلیٖل ٹۄٹھ کریا؟ ہتو اکھ چیٖز ووٚن مےٚ۔ آ۔ ژےٚ تَگی یَتھ الارم تھاوٕنۍ؟ اوا۔ 2:30 بجہِ۔ اوا۔ تھاوُس۔ 2:30 بجو؟ جلدی پہن۔ یہِ گوٚو یہِ، یہِ گوٚو یہِ۔ مگر 2:30 بجہِ۔ 2:30 بجہِ۔ کیٛاہ حظ یہِ؟ مۄختار انکل چھُنا؟ آ۔ تٔمۍ تھوٚو پننِس الارم 3 بجہِ۔ اَدٕ؟ أسۍ کھٮ۪مو 2:30 بجہِ سحر، شۄنٛگو، تٔمِس تھاوو نہٕ پَیی۔ ٹۄٹھ کٔرِتھ پتہٕ لگہِ ژھۄکھ میادس دۄہس۔ ہتا دۄکھ پیٚیہِ میادس، شۄنٛگو ژھۄپہٕ کٔرِتھ۔ بیٚیہِ روٗزِ انکلس نِش دوٗر، یہِ کٕنی خبر کتٮ۪ن کِڈنی یا کیٛاہ آسہِ، ژےٚ چھے نا پٔتِم پتہ۔ شۄنٛگٕے آز چھُ اصل، آز چھُ موسم۔ شۄنٛگ لگے، شۄنٛگ۔ گوٚبرا، 2:30 ما بجے؟ وُنہِ چھُ سُلے ٹۄٹھ کران، وُنہِ بجے 11۔ ہا؟ شۄنٛگہٕ کُن؟ اچھا۔ مےٚ باسان کرو اکھ کٲم، ٹۄٹھ کر، یہِ چھُے گۄناہ۔ کیٛاہ؟ کانٛہہ دُہٕلۍ کھاو تھاوُن۔ آ۔ تو تُلہون روزدر، بیٚیہِ ہا، یا کٔری نہٕ دۄہس ییٚتہِ پاچہِ کشان رٔٹِتھ۔ ہو، یہِ ہا چھُ ڈاکوٗ۔ تو یہِ کھیٚیہِ توٚمُل یِتھَے پٲٹھۍ۔ ہو، چٲنِس رٕچھی یہِ ڈاکوٗ۔ تو زانہِ ہا نا۔ ہو، یہِ چھُ پتہٕ ژھٮ۪ڈراوان۔ تی ووٚن مےٚ ڈاکوٗ چھُ، یہِ کَرِ یہِ خبر کیٛاہ فیل، نیوٗ نا توٚملہٕ مٔٹ۔ ژٕ مان میونُے۔ آ۔ روٗزِ نہٕ دُہٕلۍ کھاوٕے۔ تو گۄناہ مو چھُ؟ ہہ؟ گۄناہ مو چھُ؟ وَلہٕ وٕچھو تیٚلہِ، تیٚلہِ حظ سونٛچو تہِ تہِ تُلنُک۔ تُلہٕ ییٚمہِ ساتہٕ أسۍ وۄتھو، پَتہٕ تُلہون تَمی ساتہٕ۔ اَہَن۔ گژھوس بہٕ۔ ییٚتہِ چھا بَروسہٕ، أسۍ زَن نہٕ گٔے پانَے ہُشار۔ شۄنٛگ تیٚلہِ، شۄنٛگ تیٚلہِ، شۄنٛگ۔ پرٛانہِ پھمبٕچ لینٛفہٕ۔ عبدالغنی، اے عبدالغنی، عبدالغنی، اے عبدالغنی۔ مےٚ چھُ یِوان وۄنۍ مۄختار خواب مٔشِتھ۔ بہٕ چھُس اَصلی پٲٹھۍ، وۄتھ تھوٚد۔ ہتا وٕچھو۔ ہتا۔ یو مٮ۪نٹل پھاٹ۔ وۄتھ بابرا، وۄتھ تھوٚد۔ کیٛاہ گوٚو انکل کریا؟ ہتا، کیٛاہ گوٚو؟ أمِس مےٚ چوب ووب کریا؟ وۄنۍ سیامُک رٮ۪تھ چھُ باورٕ کرنہِ، وَنو بجے کٔژ؟ بجے 12:30۔ اَدٕ کیٛاہ جماعتس سۭتۍ چھُوا درٛامٕتۍ زنٛگن دِمو مۄٹھ، اَدٕ تُلہو، ہتا، مےٚ تہِ۔ چپاتس سۭتۍ چھُ کَڑُن۔ اَسہِ ما کَریو کالہٕ مشورٕ، یِہوٚے تُلہون نہٕ، نہ، یَتھ گوٚو اُلٹہٕ، یہِ چھُ ہتا، اَسہِ حظ چھُ عادت، أسۍ حظ چھِ رٲتھ ملٲیِتھ، أسۍ حظ چھِ راتس آسان ہُشارے وٕچھِتھ۔ اَہَن۔ پھُلا وَتھ، پھُلا کینٛژھا نو۔ او، وُنہِ چھُ ٹایمٕے انکل کریا۔ ہتا، کُس ٹایم چھُ؟ نہ حظ، 2:30 بجے، 2:30 بجے، 2:30 بجے۔ 4، 4، 2:30 ٹۄٹھ کریا۔ 4 کسٹمر چھُ۔ 4 بجے۔ 4۔ وۄتھ لگے، وۄتھ۔ پٔکِو کھٮ۪مو بَتہٕ۔ أمِس دَپ میڈمہِ شیر بَتہٕ پھوٚلا۔ مگر اَتہِ چھُنہ روٚنمُت، ییٚمۍ ووٚن نا، اَمی کَرِ، دوٚپنَس دۄن سُمرَن زِ۔ اَدٕ کیٛاہ؟ ییٚمِس تہٕ مےٚ یوت خٲطرٕ۔ اَدٕ کیٛاہ؟ ژےٚ کَتہِ وۄنۍ وَنہٕ ہاے بہٕ کیٛاہ کھیٚیہِ، وۄنۍ وَنہٕ ہاے بہٕ۔ نہ۔ ژٕ چےٚ ترٛیش۔ اَز بہٕ روزٕ ترٛیشہِ پٮ۪ٹھ، ؤتھِو، ؤتھِو۔ ؤتھِو، ؤتھِو۔ یہِ کَرو۔ بہٕ ٹۄٹھ کَرٕ یہِ نا ماہِنہِ۔ مِنچی کھٮ۪مو آز۔ ہاے خۄدایا، یِمو ترٛوو میٛانہِ خٲطرٕ دستارخان، میٛانہِ خۄدایا، یِہِنٛدِ خٲطرٕ ترٛاو جنتس منٛز دستارخان۔ آمیٖن۔ میٛانہِ خۄدایا، یِم نعمژٕ میٛانٮ۪ن، تِم نعمژٕ یِہِنٛدِ خٲطرٕ۔ آمیٖن، میٛانہِ آمیٖن۔ رۄبا۔ پُٹھرٲیِو اَتھٕ۔ پُٹھرٲیِو، آمیٖن، آمیٖن۔ آمیٖن۔ چیٚیِو۔ اللہ۔ بیٚیہِ؟ بیٚیہِ کیٛاہ پٲزار؟ نہ حظ، وۄنۍ أنۍ مےٚ کالے ترٛیشی یوت، تہِ ترٛیش پٮ۪ٹھ ہٮ۪کَتھ بہٕ۔ میٛانہِ خۄدایا، یِتھَے پٲٹھۍ یِمَن، یِمو دِژٕے نہٕ مےٚ ییٚتہِ ترٛیش۔ ہے، ترٛیشی یوت دِژٕے۔ ہاں؟ ترٛیش۔ یِمو دِژٕے مےٚ ییٚتہِ ترٛیشی یوت، یِتھَے کٔنۍ دیٖزٮ۪کھ تَتہِ ترٛیشی یوت۔ یہِ دِتہٕ نظر نو۔ ترٛیشہِ سۭتۍ کیٛاہ روزِ نہٕ بیٚیہِ اِنسان یہِ روزدار؟ کالے ووٚنُے نا، دوٚپُے ترٛیشی یوت چھِ۔ اَسہِ دارِ منٛز حظ چھِ یہِ بَتہٕ پھٔلۍ پھٔسِتھ۔ ہا؟ یہِ چھُ، بہٕ وَنہٕ ہا، نارٕ ترٛٹھ ووٚتھمُت پانَس، مےٚ کیُتھ چھُے نہٕ سحر نیران۔ ہاکَس پٮ۪ٹھ چلی۔ ہتا، ژٕ چھُکھ وَنان ہاکَس پٮ۪ٹھ؟ آ۔ مازَس پٮ۪ٹھ تہِ۔ یہِ چلی؟ چلہِ۔ تُل پگاہ رَنو تیٚلہِ۔ ہتو آز دِیِو۔ نہ، تی وَنے مےٚ ہاکَس پٮ۪ٹھ، ژےٚ ژھوڑُتھ نا ماز، ہاکھ چلی۔ اَدٕ یہِ تھٲیزِ میٛٲنۍ کَتھ یاد۔ نیر بہٕ نا کھٮ۪مٕے، بہٕ نا روزٕے۔ یہِ تھٲیزِ میٛٲنۍ کَتھ یاد، پگاہ ووٚدُتھ نہٕ دۄہَس، ووٚدُتھ نہٕ، تیٚلہِ بدلٲیزٮ۪م ناو۔ بہٕ چھُس یورے دَپان پَنٕنۍ 9 فُٹ ہاکھ چلیا؟ اَنہٕ نیر اَنہٕ۔ بہٕ سوزَے راجَس سۭتۍ، رُک کر صبر۔ ژےٚ دیٛاوناوَتھ بہٕ دِکسہٕ، ژےٚ ناو چھے نہٕ پَے، ژےٚ چھے نہٕ پَے مۄختیار کٔمِس چھُ مۄختیار۔ کٲنٛسہِ ہُنٛد نہٕ یار، سارنٕے ہُنٛد غدار۔ آز تارے فِکرِ۔ میٛانہِ خۄداے، یِتھ کٔنۍ چھِ آسان تِم ٹرٛینہِ وٲلۍ ٹرٛینہِ پرٛاران۔ رَٹ انکل کٔرِتھ کھیوٚو بَتہٕ۔ کیٛاہ ووٚنُتھ؟ بَتہٕ ہا بَتہٕ۔ نہ، یہِ نہٕ اَمہِ پٮ۪ٹھ وَسنٕے، یِمو چھِ چُپکِتھ، یِمو چھِ مٮ۪کناتِس۔ نا، یور ہُریو نہٕ وۄنۍ پھوٚل کھنٛڈ، اَسہِ دوٚپ یہِ ترٛاوو صُبحن جانوَرَن۔ اچھا۔ وۄنۍ دوٚپ ٹوٹھَن، دوٚپُن یہِ مانہِ نہٕ کینٛہہ، أمِس نہٕ ہاکہٕ نَل تہٕ مےٚ نِس بَتہٕ میوٚنٛڈ اَکھ وۄنۍ۔ ہتا لَگیا، گٔژھِو کوٚت؟ گٔژھِو کوٚت، گٔژھِو کوٚت؟ یہِ چھا پَے یہِ ہاکھ کَتھ چھُ لَگان؟ کَتھ؟ کر أچھ بنٛد، بہٕ ہاوَے چیٖز اَکھ۔ کر أچھ بنٛد، ہیوٚر کُن وٕچھ مےٚ کُن، کر أچھ بنٛد۔ ٹوٹھ کرا، انکل کرا، کیٛاہ گوٚو؟ شُکُن ہُمہِ بوے لالا تہٕ کیٛاہ چھُ کران بیکلگی؟ انکل کرا، ژٕ بیٚیہِ باورگی کران۔ اوٚنوٕ کیٛاہ، اوٚنوٕ کیٛاہ ہاکھ؟ بہٕ ترٛاوٕ ہتا یہِ دِ نظر، چونُے قسم نو، یہِ دِ نظر، یہِ مِکس مسواک کرنہٕ بہٕ یُتھ مسواک۔ یہِ کیٛاہ چھُ یہِ کھیٚو؟ نو، یہِ چھُ مرژٕوانٛگُن۔ یہِ چھُ مرژٕوانٛگُن پیٚیوا؟ یہِ چھُ کرٛہنہٕ ماز۔ تُل انکل کرا، کھیٚو ژٕ، بہٕ یِمہٕ نٮ۪برٕ پھِرِتھ۔ مےٚ باسان چاے نہ چَمَے نہٕ بہٕ۔ چکھو چاے، چکھو۔ نِندٕر حظ کھسان، أسۍ چھِ سارنٕے۔ اَسہِ چھے دۄدٕ ورٲے چاے، اگر چکھ تہٕ بنٲے پتہٕ مےٚ کٔرۍ زِ آلو۔ یا دۄدٕ ورٲے چھِ اَن تیٚلہِ تَمی منٛز پیالہ، کیٛازِ تَمہِ سۭتۍ ژَلہِ نِندٕر۔ یِم اَنہِ نا یِم چایہِ کپ اَتہِ؟ ہے، کیٛازِ نہٕ، کیٛازِ نہٕ؟ یہِ گٔے تُہنٛدِ خٲطرٕ چاے۔ نہ سا، اَکھ چیٖز وَنہٕ یا بہٕ؟ سحرس چھُ اِنسان دَپان، بہٕ کھٮ۪مہٕ ہا نہٕ کِہیٖنۍ، بہٕ چَمہٕ ہا نہٕ کِہیٖنۍ، یِتھَے کٔنۍ روزٕ ہا روزدَر۔ مگر پَتہٕ ییٚلہِ دۄہلہِ چھَنا 1 بَجہِ پوران، چرخ یِوان۔ پَتہٕ چھُ اِنسان دَپان، سحرن کیٛازِ ژٔچایَم نہٕ، أچھ کیٛازِ تھایَم نہٕ کھوٗلِتھ، مےٚ کیٛازِ کھیٚیو؟ ژےٚ چھُے پرٛژھوے۔ ژٕ رَٹ۔ یہِ کیٛاہ؟ چاے۔ اچھا، چاے۔ مگر تُہۍ چھِو ظٲہرا گاو پیامٕژ نا؟ نہ۔ گاو پرٛژھِ ہے تیٚلہِ، ییٚلہِ آسہِ۔ ییٚلہِ نہٕ چھَیی، سۄ کیٛاہ پرٛژھِ؟ اچھا، ٹھیٖک، ٹھیٖک۔ باورٕ، باورٕ۔ کھےٚ ژوٚٹ۔ یہِ کیٛاہ؟ ژوٚٹ۔ نہ، اَتھ ہے زَن مَچھ ٹیٚچ۔ نہ۔ ہتا کوٚر نہٕ یَتھ زہر باد، یَتھ ہے گولہِ آمژٕ، یَتھ ہے زَن سٕژنہِ چھَکھ ترٛامژٕ۔ یہِ ٲسٕے تاپَس ترٛٲومٕژ مےٚ نٮ۪برٕ کَنہِ پَٹرِ کُن۔ ہتا نَبا کوٚر نہٕ یَبا گٲلۍ۔ یِہوٚے گٔے رُمالی روٹی۔ ہتا کر ژھۄپہٕ ہتا رُمالی روٹی، ہتا تَلہٕ لَگے۔ لگے یہِ تھاو بنٛد۔ تو ییٚلہِ وۄنۍ میٲنۍ خاندارنۍ یی چھِ کران، پتہٕ کران یی۔ اہن، چٲنۍ خاندارنۍ۔ یوٗٹیوٗب پٮ۪ٹھ وٕچھان تِم ویٖڈیو پیٖڈیو پتہٕ بناوان۔ اوترٕ ہاو بنایو میانہِ تہِ، تٔمِس آو منٛزس تتھ ایڈ، تٔمۍ بنوومُت تتہِ پٮ۪ٹھ پتہٕ سُہ پوکر کینٛہہ تام۔ تتھ پیٚیہِ وۄنۍ ترٛٹھ۔ ہتا لگے اکھ گۄناہ، گۄناہ۔ اچھا۔ تار، تار، یہِ نا بہٕ نا کھٮ۪مہٕ، یہِ نا کھٮ۪مہٕ نہٕ بہٕ ژوٚٹ ووٚٹ۔ کِہیٖنۍ نا۔ نہ، ژےٚ بہٕ گٲلۍ کرے مختار صٲبا، ژےٚ چھیا پتہ یہِ چھُ ونٛدٕ۔ یہِ چھُنہٕ واتنٕے، یہِ چھُنہٕ ٹوٹھ کھٮ۪ن تیٚلہِ تہٕ لۄکوٗٹ۔ ہے، ترٛٹھ چھے ژےٚ تَتھ، ژٕ کیٛاہ گوٚو ٹوٹھ کھٮ۪ن؟ وُبرِ شُرُے۔ کیٛاہ حظ یہِ؟ ژےٚ ڈبل XL چھُے لگان، یہِ کَتہِ لگی نا واتہِ؟ یہِ چھُ تَتھ یہِ نَے ووتُے، یہِ ووت أکسٕے مِنٹَس۔ ترٛٹھ تَلہ پھٲتۍ رَٹھ، ژٕ وَن تہٕ مےٚ اَکھ چیٖز، 12 بجے۔ اَدٕ مےٚ کیٛاہ چھُ کَرُن؟ ہُہ ٹِنکل کوٚت گوٚوُے؟ سُہ چھُے وۄنۍ شۄنٛگتھٕے، سُہ چھُے شۄنٛگتھٕے۔ گُزریومو؟ نا، دوٚپُن بہٕ روزٕ ہا شۄنٛگتھٕے، نٮ۪صٕف دۄہ درٛاے مےٚ یِتھَے پٲٹھۍ۔ لگہِ ہا ؤنِتھ۔ یوٚت سُہ نِندرِ وۄتھِ۔ تیُتھ روزٮ۪کھ ژٕ تٔمِس پتہٕ پتہٕ، کیٛازِ ژےٚ چھے نا تٔمۍ سٕنٛز پتہ۔ تو ٹوٹھ کھٮ۪ن سُہ روزدار چھُ مےٚ نا باسان سُہ کرِ وۄنۍ ژوٗرٕ۔ تو مےٚ ناو چھُ مختیارس پٮ۪ٹھ لگیو 1% تہِ بروسہٕ۔ ژٕ کر کٲم، یہِ ژےٚ بہٕ یورٕ چھُس یہِ ونان، ژٕ مان تی۔ خٲلی کٔرۍ زِ تٔمِس فالو۔ پتے روٗزٮ۪س۔ اَدٕ کیٛاہ؟ گۄڈَن تُلِتھ کَتھ۔ پتہٕ دِکھو۔ کیٛاہ؟ پتہٕ دِکھو اِفتِیارن 10 رۄپیہِ نو۔ اے، 10 رۄپیہِ ترٛٹھ چھے، اورٕ چھِ رٮ۪س تُلان سٲری 10 رۄپیہِ۔ ٹوٹھ کھٮ۪ن وٕچھ، ژےٚ ووتُے ؤری وَنان بہٕ دِمے 10 رۄپیہِ۔ انکل کٔر دیُت مےٚ 10 رۄپیہِ، ژےٚ دیُتتھٕے نہٕ زانٛہہ۔ بدلا، بدلا 10 رۄپیَن۔ او، دِ تَے۔ دَپ 50 رۄپیَن دِکھا۔ دِ تہِ ٹوٹھ کھٮ۪ن 50 رۄپیہِ۔ ہے، دوٚپُے نا، دِمے ہا، پتہٕ دِمے۔ او، ژٕ گوٚو خٲلی پتہٕ دِمے، پتہٕ دِمے۔ نیر۔ ہتَے موجے وٲے۔ وۄنۍ کَتہِ انکل کھریا؟ ہتو دگ، ہتو بہٕ ہا گوس ختم۔ کیٛاہ حظ یہِ یٔڈ دود چھُ یَو؟ ہتو بیٚیہِ کٔرٕم دگ آز تَلٮ۪ن، مےٚ ناو آے سحر پٮ۪ٹھ نِندرٕے نوٚو، بہٕ گوس ختم، ہُہ چھُ کَلَس یِوان چکر۔ مول کَتہِ چھُے؟ سُہ گوٚو نا باغَس منٛز کُلۍ رُونہِ۔ اچھا، تیٚلہِ آسٮ۪س ہُتہِ گٔمٕژ میڈم تہِ نا؟ تو سٲری، ییٚتہِ چھُ ژٕ تہٕ بہٕ یوت۔ ییٚتہِ چھُ ژٕ تہٕ چلو دُکانَس پٮ۪ٹھ۔ ژےٚ 20 رۄپیہِ۔ نہ، یہِ نا دیُتمٕے ژےٚ۔ دُکانَس پٮ۪ٹھ گژھو؟ آ۔ اَتٮ۪ن صابن، صابن؟ سرٛان کَرِ کھو؟ نیر اَوَر۔ پرٛار پَنٕنۍ صابن، پَنٕنۍ صابن۔ نیر بہٕ والٮ۪ن ہٕنٛز چھِ۔ پانہ سبیٖل چھِ کَرٕنۍ؟ بہٕ وۄتھٕے۔ بسم اللہ۔ صفٲیی تہِ ہاو گٔے پوٚز، عبدالغنی نو یہِ بَتہٕ کَتہِ تھووُ تۄہہِ؟ نہ ٲس وا ترٛٹھ نو بَتہٕ پھوٚل دیٖزِہاو کم سے کم۔ آ، مل گیا، مل گیا، مل گیا، زمانہ ہل گیا۔ پانہ اورٕ وٕچھِ کانٛہہ۔ بہتر گوٚو کھیتٮ۪ن ویتٮ۪ن منٛز کھیوٚن؟ کیٛازِ ییٚتٮ۪ن چھُ سہلٕے۔ میٛانہِ خۄدایا، یُن گژھِ نہٕ کانٛہہ۔ تُہۍ، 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 تُہۍ۔ تُہۍ، تُہۍ، تُہۍ۔ پِچڑ پِچ، پِچڑ پِچ۔ پِچڑ پِچ، پِچڑ پِچ۔ السلام علیکم۔ وعلیکم۔ ہتا ژٕ کَپٲرۍ یِوان؟ یَپٲرۍ۔ وَتہِ، وَتہِ۔ ٹھیٖک، ٹھیٖک۔ یہِ کیٛاہ، یور کیٛاہ؟ ہتا مےٚ دوٚپ، آز چھُ روٗد پٮ۪وان پٮ۪ٹھٕ، ہوٚتہِ چھُ ماہِ رمضانُک رٮ۪تھ۔ یِمن جانورن نا ترٛاوان بَتہٕ پھٔلۍ کٕہٕنۍ نٮ۪بر کُن۔ مےٚ دوٚپ، یِمنٕے ترٛاو بَتہٕ پھٔلۍ۔ ہا؟ نہ، جایہِ برونٛٹھ کِنۍ ترٛٲے زِ ییٚتٮ۪ن کُن جایہِ پٔتۍ کِنۍ۔ مےٚ دوٚپ، یِم چھِنا پٔتۍ کِنی یِوان۔ ہا؟ جانورس گوٚو عادت، یہِ چھُ یِوان پٔتۍ کِنۍ، برونٛٹھ کِنۍ کَتہِ؟ ہوٗن ییٚلہِ تھپھ دِوان، سُہ کَتہِ دِوان؟ پٔتۍ کِنۍ۔ پٔتۍ کِنۍ۔ گوٚو نا، یِم چھِ پٔتۍ کِنی یِوان۔ تہٕ ڈاکو۔ پَکھ، نہ، کَتھ پٮ۪ٹھ؟ وَن بہٕ کَتھ پٮ۪ٹھ؟ نہ۔ بَتہٕ پھٔلۍ ترٛٲیِم جانوَرَن، اَتھ پٮ۪ٹھ تہِ چھُس اَتھ ژوٗر، نہ، اَصٕل۔ دُنیا۔ نیک کٲم۔ نیک کٲم۔ شُکریہ۔ نیک کٲم، نیک کٲم۔ شُکریہ۔ Vote and support for Abdul. Thank you so much, thank you so much. مگر عبدالغنیو، یہِ چھُ پوٚز، سیدھی انگلی سے گھی نہیں نکلتا، انگلی کو ٹیڑھے کرنے پڑتے ہیں۔ ژےٚ نا پَزی نہٕ یِتھ کٔنۍ، ژےٚ ہاو چھُے ہمیشہِ مےٚ ڈبل فیزٕے دیُتمُت، ژےٚ چھُے آز تہِ ڈبل فیزٕے بَرُن، بہٕ ہاوَے ژےٚ آز کَتھ چھِ وَنان وۄنۍ ژوٗرٕ کَرنہِ۔ ہتا گوٚبرا، آلو کَریٛا مےٚ اَکھ؟ کیٛاہ انکل کَریٛا؟ کیٛاہ کَرو، تُہۍ چھِو پٮ۪وان یورَے گۄڈٕ زارٕ پار کَرُن۔ ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ چھُکھ آز کَران؟ بِہِتھ ہو، بِہِتھ، بِہِتھ۔ بِزنِسَس اوسُس بہٕ سونٛچان، بِزنِس۔ نو وَن، مگر اَکھ کَتھ وَنَے، ژٕ چھُکھ مےٚ وَنان تہٕ بہٕ فرٛیڈ بِزنِس۔ ژےٚ کھولنوتھَس بہٕ تَمہِ دۄہ جایہِ پَش ہو، دیٛاونٲے ٹوٹھکَرِ سۭتۍ چوب۔ کُننوتھَس نہ، نہ، گیٹ۔ نہ، آز چھُنہٕ اَسہِ سُہ بِزنِس۔ تیٚلہِ کیٛاہ؟ آز چھُ اَسہِ یہِ کِس دِنۍ مےٚ 500 ڈَبہٕ۔ کِتھا پٲٹھۍ، کِتھا پٲٹھۍ؟ پھاٹھ، پھاٹھ۔ آے۔ پھاٹھ کٔرِتھ۔ ہتا ژٕ ما چھُکھ بیکل، بہٕ سونٛچا چانہِ خٲطرٕ غلط؟ ناو۔ آز چھُ مےٚ أکِس دِنۍ مےٚ 500 ڈَبہٕ۔ نو، مےٚ وَن کِتھ پٲٹھۍ؟ کھٔزٕر ڈَبہٕ بوٗز مےٚ تُہۍ چھُو۔ چھُنا بۄنہٕ کَنہِ، بۄنہٕ کَنہِ کھٔزٕر ڈَبہٕ۔ واتناو سُہ، تَتھ دِمو نٮ۪برٕ کَنہِ، کٕنو، أسۍ کَرو محنت۔ آے۔ مَچھ کَتھ، أسۍ ترٛاوو ریڈٕ پَنُن۔ یو پَتہٕ زینو زٕ ڈَبہٕ۔ تہٕ أسۍ زینو تَتھ زٕ ڈَبہٕ، دۄن زینو ژور ڈَبہٕ، ژورَن زینو ٲٹھ ڈَبہٕ، ٲٹھَن زینو 20، 20ن 40، 40ن 60، آے۔ 60ن کوٚت تام۔ آے۔ أسۍ ہٮ۪مو پراپرٹی، پراپرٹی۔ اَدٕ ٹھیٖک چھُ، ٹھیٖک چھُ، انکل کھرا۔ تُل کھٔزٕر وارٕ وارٕ تُل ژٕ کھٔٹۍ کھٔٹۍ۔ پَتہٕ دِس 10 رۄپیہِ نا۔ ۂتیُن، ۂتیُن۔ پَکھ، پَکھ، نیر، وَلہٕ، وَلہٕ۔ نیر لَگَے۔ پَکھ، پَکھ انکل کھرا۔ گوٚبریا۔ آ۔ یَتھ بِزنِسَس چھا پَے، یَتھ بِزنِسَس کیٛاہ چھُ گۄڈٕنیُک روٗل؟ کیٛاہ؟ گَرِ چھَنہٕ پٮ۪وان نیٚبرِم کَتھ وَنٕنۍ کینٛہہ۔ یہِ کَتھ چھَنہٕ ژےٚ گَرِ وَنٕنۍ۔ بہٕ نے ییٚلہِ بہٕ کٲنٛسہِ وَنہٕ، مےٚ چھُ زانٛہہ ووٚنمُت کٲنٛسہِ کینٛہہ۔ أکِس دِنۍ مےٚ 500 ڈَبہٕ۔ ژےٚ کوٗت بِزنِس کَرنوتھَس بہٕ، مےٚ ووٚنا کٲنٛسہِ؟ أکِس دِنۍ مےٚ 500 ڈَبہٕ۔ ژٕ تہِ گژھکھ یاد کَرُن۔ تہٕ لونڈَے چھُکھ ٲسِکھ، ژےٚ گژھِ نے رۄپیہِ 10 آسنہِ چَندَس۔ ییٚلہِ بہٕ پونٛسہٕ زینو نہٕ واریاہ، پَتہٕ گژھو سعودی عرب، اَنو تَتی۔ وَلہٕ بھاے، وَلہٕ، مال گوٚو رَلہٕ، ہے، نیٖل کھٔزٕر، نیٖل کھٔزٕر۔ انکل کھرا، کسٹمر ہو، کسٹمر۔ یہِ پروگرام کر پیوٚو ییٚتہِ؟ نہ حظ، یَتھ ہے گوٚو واریاہ کال۔ أسۍ ٲسۍ جٔتی، جٔتی چھِ أسۍ کران۔ ریٹھا، ریٹھا کیٛاہ چھِ؟ ریٹھا کیٛاہ، اورٕ کیٛاہ چھِ؟ اورا؟ اورٕ 150 رۄپیہِ کِلوٗ۔ ہتا کیٛاہ چھُکھ وَنان، 150 رۄپیہِ کِلوٗ؟ ہوا، ہوا ژَلان نیٖرِتھ ریٹہٕ بُتھِ، دِ ہوا۔ 50، دِ 50، 50۔ وَلہٕ حظ، وَلہٕ، مال گوٚو رَلہٕ۔ ترٛکڑ چھے نہٕ اَسہِ کینٛہہ۔ ژٕ کر کٲم، ژٕ رَٹھ گۄڈٕ وَن تہٕ ژٕ مےٚ اَکھ، یِم 50 رۄپیہِ کِتھ کٔنۍ کِلوٗ؟ یِم آ کٔشیٖرِ، وۄنۍ کٔشیٖرِ منٛز ما وۄپدن وۄنۍ یِم؟ ہے، ژٕ دَپان کیٛاہ سا چھُکھ کران؟ سعودی عربہٕ گٔے مےٚ رِشتہٕ دار۔ رِشتہٕ دار؟ تَتہِ چھِنہ اَسہِ خاص رِشتہٕ۔ دَپان مال صاف، ریٹ ہاف۔ تَتہِ چھِ اَسہِ مکان تہِ، مٔنٛزۍ اگر گوٚوُکھ حجس وجس، تِمن منٛز چھِ کونٛس، مگر تِمن چھِ عربی پٲٹھۍ منٛگٕنۍ۔ ٹھیٖک چھُ، ٹھیٖک چھُ، ٹھیٖک چھُ۔ تَتہِ ہے چوب پیٚیہِ اَسہِ۔ نہ، بَر، بَر، بَر۔ وَلہٕ حظ، وَلہٕ، مال گوٚو رَلہٕ۔ مال صاف، ریٹ ہاف، مال۔ وَلہٕ بھاے، وَلہٕ، مال۔ انکل کھرا، مگر اَکھ کَتھ وَنہٕ، ژٕ چھُکھ بِزنِس مین خطرناک، نو؟ السلام علیکم ورحمۃ اللہ۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ شُکُر، تُہۍ چھِو ٹھیٖک؟ ژٕ چھُکھ ٹھیٖک؟ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ۔ یہِ کر، یہِ کر؟ اَتھ ہے گوٚو واریاہ کال، یہِ کیٛاہ چھِ اَصٕل پٲٹھۍ؟ گٔیاکھ نا؟ کٔتۍ یہِ کر؟ ییٚتہِ ہے گوٚو واریاہ کال۔ ٹھیٖک، نہ، مےٚ وُچھ نہٕ زَن نوٚوُے۔ نہ، أسۍ ٲسۍ نا سعودی عربہٕ گۄڈٕ کٕنان، مےٚ اوس نا تَتہِ ریڈٕ۔ کٔہۍ چھُ؟ کیٛاہ؟ آ۔ 1.5 ہَتہِ۔ نظرا دِمہٕ ہَس نا بہٕ۔ ہے، یِم چھِ پٔپۍ۔ یِم چھِ مےٚ پانہٕ چھٲنۍمٕتۍ تَتہِ۔ مےٚ ٲسۍ یِم ییٚتہِ اَسہِ چھِنہ باغ۔ اکبر لون تہٕ رشیٖد ٲسۍ مےٚ تَتہِ کھٔزٕر چھانہِ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ اَوا، مےٚ 100 کِلوٗ جوڑا وۄنۍ مےٚ باسان۔ 2 کِلوٗ نہ۔ 2 کِلوٗ۔ رَٹ ہلم۔ بیٚیہِ چھِ ییٚتہِ اَکھ چیٖز، أسۍ چھِ دِوان تولنَے، تولنَے دِوان۔ ہے، دَپان تولنَے کِلوٗ۔ مطلب، اَسہِ چھُنہ علاوٕ یِوان، علاوٕ۔ اَسہِ چھُنہ پَنُن مال یہِ، پننہِ باغُک۔ 2 کِلوٗ، ماشاء اللہ۔ چلو، ہاں۔ غلط کروا أسۍ کٲنٛسہِ سۭتۍ؟ ٹھیٖک۔ ییٚتہِ کیٛاہ نِمو اِنسان؟ کھٔزٕر زٕ نِمہٕ بہٕ ژوٗرِ۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ کیٛاہ فٲیدٕ یی مےٚ؟ کِہیٖنۍ حظ، کِہیٖنۍ نہٕ، کِہیٖنۍ۔ صحیح۔ کُس خاندان پالہِ؟ صحیح، صحیح۔ بہٕ نیرا؟ نیر رۄبَس حوالہٕ، رۄبَس حوالہٕ، رۄبَس حوالہٕ۔ انکل کھرا، عیٖذ دۄہ دِیٖزِ مےٚ عیٖذ خرٕچ۔ ہتا دِمے نا بیٚیہِ، ہتا ژےٚ دوٚپُے نا مےٚ أکِس دِنۍ مےٚ 500 ڈبل، اَتہِ پٮ۪ٹھ کیٛاہ چھُ وۄنۍ گرِ؟ اَتہِ پٮ۪ٹھ کیٛاہ چھُ وۄنۍ؟ تَتہِ چھُ وۄنۍ خربٕز تہٕ ہٮ۪نٛد وٮ۪نٛد۔ آ، تِمن تہِ کرو نا أسۍ پتہٕ تی۔ یہِ نہٕ ٹوٹھ کھوٚر مارِ۔ ہتا کیٛاہ گوٚوُے ژےٚ ماری کَتھٕ پٮ۪ٹھ؟ ژےٚ کیٛاہ ژوٗر کٔرتھا؟ اچھا، تُل۔ بِزنِس۔ تُل، تُل۔ یہِ گوٚو بِزنِس۔ یوٚتام ٹوٹھ نہٕ پراپرٹی تہِ کرو، توٚتام گوٚو یہِ بِزنِس۔ بہٕ روزے ژےٚ سۭتۍ، ژےٚ سۭتۍ۔ مےٚ ژےٚ سۭتۍ۔ کنیکشن۔ اوا، اوا۔ شاباش۔ پتہٕ دِس 10 رۄپیَن۔ اوکے۔ 110% چھُ مےٚ یاد ییٚتھی تھوٚو مےٚ، مگر نار لوٚگ سا، بم لوٚگ۔ پیسہ، پیسہ کرتی ہے تو پیسے پہ کیوں مرتی ہے؟ یِم کَتہِ چھِ تٔمۍ یِم نقلی پونٛسہٕ ترٛٹھے؟ بہٕ کرنووُس انکل کھرِ بِزنِس۔ کیٛاہ بِزنِس؟ یہِ کھٔزرَن ہُنٛد بِزنِس۔ کیٛاہ کھٔزرَن ہُنٛد بِزنِس؟ کھٔزٕر اوس نہٕ بۄنہٕ کَنہِ ڈَبہٕ، سُے کوٚر نٮ۪برٕ کَنہِ۔ تٔتھۍ پونٛسہٕ۔ ہتا وۄتھ ژےٚ ترٛٹھ۔ ژٕ وٕچھ کۭتۍ 10 رۄپیہِ۔ ہتا وۄتھ ژےٚ ترٛٹھ، ہتا وۄتھ ژےٚ ترٛٹھ ژےٚ۔ کیٛاہ چھُ ٹوٹھ کھرا؟ ہتا ژےٚ وَنیٛاے مےٚ، أمِس چھُے پَتہٕ پَتہٕ ژےٚ پَکُن۔ بہٕ چھُس نا۔ ہتا ژےٚ لاجَتھ بیٚیہِ گَری ژوٗر کَرٕنۍ۔ ژٕ وٕچھ أمۍ کۭتیٛاہ 10 رۄپیہِ دِتۍ مےٚ، پانٛژھ 10 رۄپیہِ۔ سُہ ہا اوس گَرٕ خٲطرٕ مےٚ اوٚنمُت۔ بہٕ نا دِمَے اَدٕ۔ اوسُم نا اوٚنمُت۔ اَوا۔ سُہ اَنے مےٚ 4000، ژٕ چھُکھ دَپان مےٚ رَچھ باورا 50 رۄپیہِ، 4000 گٔے نو گاٹہٕ۔ تَتھ دِنۍ اَسہِ 1500 رۄپیہِ۔ ہتا ترٛٹھ ؤژھٕے ژےٚ، ژٕ چھُکھ باورٕ، ژٕ چھُکھ باورٕ بَنان، سُہ کَتہِ چھُے؟ سُہ چھُ نٮ۪برٕ کَنہِ۔ اے، تٔمِس کَرٕ بہٕ ٹِنکَل آز، رُک کَر صبر۔ نہ، ٹوٹھ کھرا جَہل کیٛازِ چھُے؟ میٛانہِ رۄبا، اَتہِ پٮ۪ٹھ چھُس بہٕ دَپان، اَتہِ پٮ۪ٹھ کیٛاہ کَرٕ بہٕ؟ بہٕ چھُس دَپان، یہِ چوٗنہٕ تہِ نِمہٕ ہا بہٕ، مگر یہِ ژٕ وَن مےٚ مۄختار اَکھ چیٖز۔ یہِ کَتھ پٮ۪ٹھ؟ نہ، یَتھ زٔمیٖنَس پٮ۪ٹھ۔ نہ، ژےٚ کَتھ پٮ۪ٹھ چھُکھ پھریومُت میٛٲنسٕے گَرَس بیٚیہِ؟ ہتا، مےٚ کیٛاہ کوٚرُے؟ نہ، ژےٚ ؤژھ یا ترٛٹھ، اوسُکھ پٔتِم مہمان تہٕ نِیَتھ ژوٗرٕ۔ اَکھ آز مہمان تہٕ بیٚیہِ ژوٗر۔ ہتا، مےٚ کۄس ژوٗر کٔر؟ نہ، ژےٚ چھُتھ کھٔزٕر ڈَبہٕ کُنمُت 4000 ہُنٛد، أمۍ دوٚپ خٲرۍ، دوٚپُن سُہ کُن اَسہِ 1500۔ سُہ اوسُے ژےٚ کُنہِ لگان۔ ترٛٹھ چھےٚ اِفطار کرنس، نو کتھ لگہِ؟ نہ، اِفطار کرناوتھ بہٕ۔ وٕچھ نا، خۄدایس اِفطار کرناوتھ بہٕ۔ 30 دۄہ، 30 کھٔزٕر دِمے بہٕ پتہٕ ژےٚ۔ کر اِفطار، ادا ژٕ کیٛاہ بچُکھ زیادٕ یِمن سنان؟ ہتو، اتھس چھُے زوٚدو۔ بہٕ ژٹناوے ژےٚ یِم اتھے۔ ژٕ ما چھُکھ بیکل؟ صافٕے۔ ژٕ ما چھُکھ بیکل کتھِ پٮ۪ٹھ؟ ہتا، أمِس ژوٗرہرن کیٛاہ دیُتُتھ ژےٚ مےٚ؟ روزِ نا مےٚ أنٛدرۍ کِنۍ یہِ تیوٚنٛگُل؟ اگر ژٕ مےٚ اورٕ احترام کرِہکھ، یورٕ تہِ کرٕہا بہٕ ژےٚ۔ مےٚ کھیٚیاو پانس دتُر، ژےٚ رزا وٕچھان۔ الگٕے آے بانہٕ ژٲنۍ وۄنۍ، الگٕے آے کِچنس منٛز ژٲنۍ وۄنۍ بانہٕ۔ مےٚ بوورِ وٕچھ صُبحن، مےٚ أڈجہِ وٕچھ دارِ پٔتۍ کِنۍ پتھر۔ تِم کِژھ؟ بہٕ چھُس دَپان، مےٚ دِ معٲفی۔ مےٚ دِ معٲفی، بیٚیہِ اَکہِ لَٹہِ لَگہِ۔ مےٚ ترٛاو یَلہٕ، مےٚ دِ بِزنِس کرنہٕ، مےٚ کیٛاہ ژےٚ سۭتۍ؟ نو، ژٕ آکھا یورٕ بِزنِس کرنہِ، گژھ کر گرِ پننہِ۔ نہ، بہٕ کیٛازِ کرٕ گرِ؟ یہِ کیٛاہ مےٚ وۄپرٕ سُنٛد چھا، یِم بہٕ گرٕ پنُن چھُ؟ اَتھ ووت گژھ گرٕ لگے۔ نہ، لگے نہ۔ بہٕ دِمے رۄپیہِ 1000 بیٚیہِ۔ نہ، اگر مےٚ لُکھ وَنی نیر گژھ گرٕ، اَدٕ بہٕ گژھٕ۔ ہتا نہ، یِمو رٹنووُس بہٕ پٔتمہِ لٹہِ تہِ، آز تہِ۔ یِم چھِ مےٚ، یِم چھِ پرٛٮ۪تھ ساتہٕ مے والناوان لۄکچہِ۔ مطلب گوٚو، أسۍ چھِ سٲری لُکھ غلط تہٕ ژٕ چھُکھ کُنُے زوٚن ٹھیٖک؟ اے میانہِ خۄدایا، میانہِ خۄدایا، یتھ مہمان رٮ۪تس منٛز سوزُن مےٚ رُت پہن مہمان، یُس میٲنِس گرس خٲطرٕ رُت پیٚیہِ، یُس میٲنِس گرس خٲطرٕ رُت پیٚیہِ، آمیٖن۔ یُس مےٚ برکت ہٮ۪تھ یی۔ آمیٖن۔ ٹۄٹھ کھرا، ٹۄٹھ کھرا، دعا گوٚو قبوٗل۔ اوا۔ رحمت أنی مےٚ گرٕ رحمت۔ یہِ کُس، یہِ کُس؟ برکت گژھِ وۄنۍ، وۄنۍ گژھِ برکت۔ یہِ کُس؟ یہِ ہاو چھُ مہمان اَسہِ۔ یہِ کتہِ اوٚنُتھ؟ یہِ اوٚن مےٚ مسجد منٛز۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ ٹۄٹھ کھرا برکت وٕچھ زِ، ٹۄٹھ کھرا برکت، برکت وٕچھ زِ۔ تُہۍ یہِ دِوان مےٚ پھۄکھ اَمی تیٚلی۔ ہے، نہ حظ، مےٚ ہاو رۄے پَنُن، مےٚ ہاو رۄے۔ مےٚ ہاو۔ وٕچھتو ٹۄٹھ کھرا؟ وٕچھتو؟ ہتا یہِ مۄختیار چھُ۔ مۄختیار، اِفتیار تہٕ وقتِ سحر۔ أسۍ ترٛٮ۪شوَے چھِ رُکان أکسٕے جایہِ۔ ہتا مۄختیار احمد، نہ ژٕ کَتہِ یور؟ ہتا عبدالغنیہ، ژٕ چھُکھ ٹھیٖک لَگان۔ ٹۄٹھ کھرا یہِ اوٚن نہ مےٚ۔ ہتا عبدالغنیہ، ہتا مسجد منٛز اوسُس بِہِتھ۔ اہن۔ ہتا حمامس منٛز اوسُس بہٕ بِہِتھ، مےٚ دوٚپ یِمن، ہے نہ حظ، بہٕ چھُس دوٗرِ کُے پہم۔ ٹھیٖک۔ بہٕ شۄنٛگہٕ وۄنۍ مسجد منٛزٕے راتس، اتہِ کٔر أکۍ تہِ تھپھ، بیٚیہِ تہِ تُہنٛدِ محلٕکۍ لُکھ، ہے میانہِ رۄبا، تُلُکھ، تُلُکھ، یا کرُکھ اصلُک ہدایت تہٕ نتہٕ صافٕے۔ ہے، بوٗزتھا، ہتا ییٚتہِ لُکھ، ہتا أکۍ دِژ کٔمیٖز تھپھ، ہے نہ نہ سونُے، نہ سونُے، پتہٕ آو یہِ دٔدرٕ۔ اوا۔ ییٚمۍ ووٚنُے ہوت مےٚ، دوٚپُن، ہتا انکلا پکھ سون۔ ٹِنکو کوٚر پنُن۔ لیکھما؟ پنُن۔ ہتا بوے ییٚتٮ۪ن چھُم، مےٚ پیوٚو یاد۔ مےٚ دوٚپ، ییٚمۍ بٲے بہٕ بمن منٛز پیٚترووُس، ییٚمۍ بٲے بہٕ بُنلٮ۪ن منٛز پیٚترووُس، ییٚمۍ بٲے بہٕ تِمن ونٛدس منٛز پیٚترووُس۔ رگڑوون منٛز پیٚترووُس، ییٚمۍ بٲے بہٕ شیٖنس منٛز پیٚترووُس۔ اوا۔ سُہ پیٚترایہِ نا مےٚ یتھ رحمتہٕ کِس رٮ۪تس منٛز۔ نہ، وۄنۍ مےٚ دوٚپ، میون دۄیہِ خٲر اگر قبوٗل گژھِ، سُہ گژھِ میٲنِس بٲے سٕنٛدِس گرس منٛز گژھُن۔ اوا۔ ٹۄٹھ کھرا ٹِنکلس چھُ آمُت مس ییٚتس ییٖژ رژھ۔ ہتو، تَلہ ژٕ یہِ اَپور مےٚ سۭتۍ، بہٕ یِمے أمِس سۭتۍ کَتھ کَرِ۔ نہ، بہٕ وَنہٕ، اگر موٗڈ گوٚوُے خراب، بہٕ ہاوٕ ژھل تیٚلہِ۔ نہ، نہ، نہ۔ نہ، مےٚ چھُ موٗڈ ٹھیٖک۔ نہ، یہِ چھُ رحمتُک۔ مےٚ چھُ موٗڈ ٹھیٖک، تَلہ لَگے ژٕ یہِ مےٚ سۭتۍ۔ ٹِنکل آسہِ گژھِ یور۔ گژھِ لَگہِ۔ گژھِ۔ تارا ٹٲنٛتۍ کَڑٮ۪ن، ژارا ٹٲنٛتۍ کَڑٮ۪ن۔ ییٚتہِ چھا کانٛہہ سۭتۍ؟ ییٚتہِ چھا کانٛہہ؟ ییٚتہِ چھا حظ کانٛہہ؟ اے جناب، جناب۔ السلام علیکم۔ السلام علیکم ورحمۃ اللہ۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ تُہۍ چھِو حظ ٹھیٖک؟ اَہَن حظ، اَصٕل پٲٹھۍ۔ کٕم حظ؟ نہ حظ، یہِ دارالعلوم پٮ۪ٹھ چھِ۔ اچھا۔ چَنٛدٕ چھِ سۄمبراوان اَتہِ۔ چَنٛدٕ ہا؟ اَہَن حظ۔ پھِرنہٕ چَنٛدٕ لَگیا؟ ہے نہ حظ، پھِرنہٕ چَنٛدٕ نہ حظ، پونٛسہٕ حظ، پونٛسہٕ۔ پونٛسہٕ؟ اَہَن حظ۔ نہ حظ۔ یہِ سۄمبرٲیِو سٲرسٕے محلس گۄڈٕ؟ نہ حظ، تورے آوُس بہٕ، وۄنۍ اوس لاسٹُک گرٕ تُہُنٛدُے اوس۔ اچھا، ٹھیٖک۔ اَہَن حظ۔ کیٛاہ دیُتوٕ یِمو؟ نہ حظ، یِمو دیُت کٲنٛسہِ دیُت رۄپیہِ 100، کٲنٛسہِ دیُت رۄپیَس 200، کٲنٛسہِ دیُت رۄپیَس 500۔ ٹھیٖک حظ، ٹھیٖک۔ بہٕ دِمہٕ بوٚڑُے پَہَم۔ اَسہِ چھُ خۄدایَن سوٗزمُت واریاہ۔ اَہَن حظ۔ خۄدایَن سوٗزمُت۔ اگر ژٕ ہیوٚر کُن ترٛاوَکھ نظر میٛٲنِس مکانَس، تیوٗت پیٚیہِ پَتھر اِنسان، تیوٗت چھُ تھوٚد۔ بہٕ چھُس وَنان، میٛانہِ طرفہٕ چھُ تۄہہِ، ییٚتٮ۪ن چھِ مےٚ زٔمیٖنَس پانٛژھ مرلہٕ۔ ٹھیٖک۔ نیٖرِو، کٔرِو سا عٲش۔ ٹھیٖک، ییٚتٮ۪ن چھُ نا؟ اَوا، یِم نٮ۪برٕ کَنہِ چھِ۔ ٹھیٖک۔ نیٖرِو لَگَے، ہاں؟ بِہِو تیٚلہِ خۄدایَس حوالہٕ۔ محلہٕ والٮ۪ن دٔپۍ زِ ییٚمۍ دیُت یہِ۔ مگر کٔمۍ؟ ٹھیٖک۔ مےٚ۔ ناو؟ مۄختیار۔ ٹھیٖک۔ ہے، مۄختیار صٲب۔ ٹھیٖک، ٹھیٖک، صٲب۔ اما، یہِ چھا گُر؟ السلام علیکم ورحمۃ اللہ۔ عبدالغنی، مبارک۔ مبارک، مبارک، مبارک۔ ہے، مےٚ بوٗز ژےٚ چھُے یَتھ مٔشیٖد یِم مرلہٕ پانٛژھ زٔمیٖن دِتمٕتۍ۔ یہِ کَرِ؟ نہ، یہِ اعلان اوس چلان مٔشیٖدِ منٛز۔ کر؟ چون۔ کیٛاہ؟ ہے، دوٚپُکھ، ہے، مگر چٲنی چرچہِ چھِ ژۄپٲرۍ، مگر ژےٚ زیوٗنُتھ جنت ییٚتی۔ آ، جنت زیوٗنُتھ ژےٚ واللہ۔ شُکُر، شُکُر خۄدایَس کُن۔ مگر دِتۍ کٔمۍ یِم؟ نہ، اَتہِ اوس اعلان چلان عبدالغنی تہٕ مۄختیار صٲبَن۔ مۄختیار؟ مۄختیار صٲب۔ ییٚلہِ وۄنۍ مۄختیار گوٚو اَتھ منٛز شٲمِل تہٕ تیٚلہِ ہیٚکہِ کینٛہہ تہِ ٲسِتھ لَگہِ۔ اَدٕ کیٛاہ؟ مگر اَکھ کَتھ وَنَے۔ چٲنۍ ستھ پیٖٹۍ گژھن جنتس۔ نہ، اگر مےٚ تہِ آسہِ ہے نا، کیٛاہ ستھ پیٖٹۍ؟ اوا، ستھ پیٖٹۍ۔ اچھا۔ ستھ پیٖٹۍ۔ وۄتھ لگے، نیر ژٕ، نیر۔ تُلِو۔ نیر ژٕ، بڑ ژٕ، بہٕ زانہٕ تہٕ مۄختار زانہٕ۔ مر متہِ مر کن منٛز منٛد چھاوتھس مر پہن وار ما روٗدُم کینٛہہ۔ مٲرۍ مٔنٛدۍ بہٕ لٲجنس۔ اتو مۄختارا۔ نہ آیکھ ژٕ، دِتنکھ اکھ گولہِ بٕتھِ ہنٛگتہٕ۔ کیٛازِ؟ کَتھ وجہس پٮ۪ٹھ نہ ژوٗرا، نہ لیکھا، نہ تھۄکھا، نہ مےٚ کَتھ۔ گۄڈٕنِکی دۄہ چھِ ژےٚ 5 مرلہٕ دِتمٕتۍ مسجد والٮ۪ن۔ نہ، ژےٚ کیٛاہ گوٚوُے مےٚ تِژٕے پراپرٹی ٲس؟ ہتو عبداللہ، مگر عبدالغنیہ، مےٚ اوس باسان ژٕ چھُکھ، ژےٚ منٛز چھُ ایٖمان گوٚمُت ختم، مگر یوٗت گِریومُت نٮ۪بر، نٮ۪بر۔ ہتو، بہٕ چھُس دَپان، بہٕ کَرٕ پَنُن جان و مال قۄربان۔ نو پَنُن کَر، میون کَر۔ گۄڈٕ کَر نا لُکہٕ ہُنٛد، بہٕ وٕچھٕ گۄڈٕ لُکَن کِژھ دَگ وَسہِ، پَتہٕ ییٚلہِ مےٚ باسہِ ژےٚ وَتھی نہٕ دَگ، پَتہٕ کَرٕ پَنُن۔ نو مۄختارا، مےٚ ٲسۍ نا تِمَے 5 مرلہٕ، چٲنۍ جوٲنی کھڑ نا بہٕ آس ژٕہٕنٛدۍ کٔنۍ۔ چٲنۍ چھےٚ کَتھ، بہٕ چھُس سونٛچان، أمِس بشیٖر احمدٕنۍ ژھٕن بہٕ اَتٮ۪ن 4 مرلہٕ کٕنِتھ۔ ہتا ژٕ وَچھ اَتھ پٮ۪ٹھ نا وٕچھِو، پَتہٕ چھُکھ دَپان، ژٕ چھُکھ مےٚ ژھٕنان ییٚتہِ کٔڑِتھ، ژٕ چھُکھ کَران زبردستی مےٚ سۭتۍ۔ اچھا، تُلو، یِم ٲسۍ 5 مرلہٕ، یِم مان ژٕ، یِم ٲسۍ بسم اللہ، وۄنۍ ناو کَرٕ نہٕ بہٕ، وۄنۍ ناو کَرٕ نہٕ بہٕ، نیر۔ وۄنۍ پیٚیہِ تھۄکھ نا، مےٚ نَے چھُے اَمہِ سِوا کینٛہہ۔ ہتا نیر، ژٕ ہا چھُکھ زیادَے کَران ذلیٖل اِنسانَس۔ مےٚ ٲسۍ اوقاف وٲلۍ آمٕتۍ۔ دوٚپُکھ، ژٕ ما گوٚکھ باورٕ؟ کیٛازِ؟ مےٚ دوٚپُکھ، کیٛازِ؟ دٔپۍ، یہِ کٔرِو مُبارک، دٔپۍ، یہِ کٔرِو مےٚ مُبارک۔ نہ، تِمو اُلٹہٕ ژھٕنۍ تھۄکہٕ۔ آ، تِم چھِ بے عقل۔ دوٚپُکھ، شِکَس لَدَے ژےٚ یِمَے 4 مرلہٕ، ژےٚ کَتھ یہِ مسجد؟ آ، دٔپۍ، بہٕ چھُس خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ پَکان۔ نہ، رِزق دِنہٕ وول چھُ خۄدا صٲب، ژٕ کیٛاہ باورٕ گوٚکھ؟ ہے، تَوَے چھُکھ باورٕ۔ اَکھ چھُ ژوٗر، بَس وۄنۍ کھسہِ مےٚ یِمَن۔ نہ، میون وۄنۍ، نہ مےٚ مکانہ، نہ مےٚ دُکانہ، نہ مےٚ زٔمیٖنہ، نہ مےٚ زِراعتھا۔ بہٕ لُکہٕ ہٕنٛز نہٕ پٮ۪نٛجَن پٮ۪ٹھ پَلان۔ نہ، مےٚ کیٛاہ کوٚرُے؟ ہِجرت، بہٕ چھُس کران ہِجرت۔ 2 رٮ۪تن تُہُنٛد ہِجرت، 2 رٮ۪تۍ بعد بیٚیِس گرٕ سُنٛد ہِجرت۔ اے، ترٛٹھ ترٛاو، وۄنۍ دِ معٲفی لگے۔ ہے، اکھ ہے نہ بیٚہہ، ٹھہراو کر، ژھۄپہٕ کٔرِتھ بیٚہہ ژٕ۔ عبدالغنیو، یہِ تھٲے میٲنۍ کتھ یاد، آز کرے اختیار تہِ پٔنۍ۔ اے، ژےٚ کٔرنی تربت، ادا، پکھ کُن۔ ٹۄٹھ خریا، کیٛاہ گوٚوُے؟ نہ، ترٛٹھ پیٚیہِ ژےٚ، اگر ژٕ مسجد چھُکھ گژھان، گوکھ ہے گٔے زِ ہے پانس، یی زِ ہے پننہِ وتہِ بیٚیہِ واپس۔ ٹۄٹھ خریا، یہِ چھُ گۄناہ۔ ادا، گۄناہ چھُ، نو، یہِ زرٛانٛڈ کتھا ہے ییٚتہِ یورٕ یہِ ذلالت۔ ٹۄٹھ خریا، ٹایم اوس سوزُک أمِس ووٚنُن، ژٕ چھُکھ نا بوے۔ تہٕ سُہ ہا اوس یہِ پیٚیو مُسافِر سٕنٛدِ پٮ۪ٹھ ہوٚتہِ مسجد منٛز تہٕ بانن۔ سُہ ہا اوس پٮ۪وان مےٚ مجبوٗری منٛز أمِس وَنُن، نو، یہِ چھا رحمت، یہِ چھِ شہمت۔ یہِ حظ چھُ ماہِ مُبارک رٮ۪تھ، اَسہِ کَرِ خۄدا صٲب برکت۔ نو۔ برکت گژھِ اَسہِ۔ ہتو یہِ ہا اوس۔ ٹۄٹھ خریا، ژٕ چھُکھ کنجوٗس، ژٕ چھُکھ موٚکُر۔ ہتو، بہٕ چھُس وٕنکٮ۪ن چٲنِس برداشس پٮ۪ٹھ وۄنۍ مٲنِتھ یہِ۔ ژٕ وٕچھ، یہِ نہ کرِ ٹۄٹھ خریا، یہِ نہ اَنی سختی۔ ہتا 10 رۄپیہِ نا، اگر ییٚتہِ ہوٚل گوٚو نا کینٛہہ، ژٕ کرتھ بہٕ ہوٚل، ژےٚ بناوے بہٕ چونٛچہِ۔ یہِ چھُ مےٚ ذِمہٕ، مےٚ۔ یہِ نِمن نہٕ بہٕ أزکہِ پٮ۪ٹھ پانسٕے سۭتۍ چکرن۔ وۄتھ، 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 فلاح گژھ۔ وٕچھ ژٕ، وٕچھ ژٕ۔ کریاو دۄیہِ خٲر، سُہ تہِ گوٚو بالن تہٕ بٹھٮ۪ن۔ مٹہِ روزٕ دما، روزٕ درم چانہِ لولرے۔ شرٛنہِ دار سۄنہٕ سٕنٛز بنگٕرۍ گرم چانہِ لولرے۔ ہا ہا چانہِ لولرے۔ او مختار صٲب، روزدر چھُکھا؟ انشاءاللہ۔ نہ، ییٚمہِ ساتہٕ انشاءاللہ، انشاءاللہ۔ ییٚمہِ ساتہٕ ژٕ کرٛٮ۪کھ چھُکھ دِوان، مےٚ باسیو نامُمکِن۔ نہ، اچھا، مےٚ چھُنہ ہٮ۪متھ۔ نہ، مےٚ گژھِ ہا ییٚمہِ دۄہ سۭتۍ کینٛہہ، ژٕ ما چھُکھ بیقل؟ مےٚ چھُ یوٗت اِسلٲمی جذبہٕ، یوٗت چھُ مےٚ ایٖمٲنی جذبہٕ، بہٕ دَرٕ رٮ۪تھ کنٹِنیوٗ۔ ٹھیٖک۔ پَتہٕ چھُ سُہ الگ سوال، ریٚتۍ آسہٕ بہٕ ڈانٛکہِ پٮ۪ٹھ کَڑُن، مگر رٮ۪تھ دَرٕ۔ وۄتھ تیٚلہِ نیرکھا۔ کوٚت؟ گرٕ۔ نہ، وۄنۍ ووٚنُتھ ژےٚ نا۔ نہ، کیٛاہ گرٕ گژھکھ نا؟ ہتو، نہ، پگاہ گژھٕ بہٕ آرٕ کار، پگاہ راتھ کڑٕ وۄنۍ ییٚتہِ راتھ، پگاہ گژھٕ اچھا، انشاءاللہ۔ راتھ کڑکھ۔ ہتا، ژٕ ما چھُکھ بیقل؟ اَدٕ کیٛاہ، بہٕ بیٚہمہٕ ماہِ رمضان کِس رٮ۪تس ییٚتی۔ بہٕ کرے تیٚلہِ انتظام چانہِ خٲطرٕ نا، افطارُک، باقٕے چھِ سحری ہُنٛد بہری۔ آ، بِلکُل، یہِ گژھِ آسُن، کم زیادٕ۔ بہٕ نیرا تیٚلہِ؟ کیٛاہ چھُس کھٮ۪وان تیوٗت؟ نہ، کِہیٖنۍ نہٕ، کِہیٖنۍ، دَتُر، کِہیٖنۍ نہٕ۔ بہٕ کَتہِ کھٮ۪مہٕ تیوٗت؟ بہٕ چھُس کھٮ۪وان بَتہٕ پیوٗنٛت، ژٔر کھیٚیہِ نہٕ تیوٗت۔ ہو میرا کام غریبوں کی حمایت کرنا، درد مندوں سے ضعیفوں سے محبت کرنا۔ غریب۔ یا انکلا۔ جانور۔ کیٛاہ کَن پھاٹنایا؟ نو، مےٚ کَتھ کَن پھوٚٹنو؟ دِ 10 رۄپیُن۔ کیُتھُ؟ 10 رۄپیُن دیُتُکھ نہٕ، مےٚ اوٚنُکھ نہٕ گرٕ۔ باورٕ کوٚرنکھا؟ ژٕ وٕچھ نا، مےٚ نہ تھوٚو تھما پِتُر اوٚنُتھ گرٕ، دَپان مےٚ اوٚنُکھ نا گرٕ۔ اگر نہٕ ٹوٹھ کھٔرِس لگہِ نا پَے، یہِ چھُ اوٚنمُت أمۍ پانے، ژٕ اوسُکھ نہٕ مسجد منٛز نِونٕے۔ باورا، یہِ نا ؤنۍ زِ تٔمِس، تٔمِس ووٚن مےٚ، مےٚ اوس اکھ تھپھ کران، بیٛاکھ تھپھ۔ دِتے۔ کیٛاہ؟ 10 رۄپیُن ہو۔ ہتا بہٕ ژھٕنَے چۄنٛڈو، بہٕ کَتہِ ژانَکھ پردَس منٛز؟ مگر ژٕ چھُکھ کٔمیٖن وٕنہِ تہِ، تیُتھُے کٔمیٖن چھُکھ ژٕ وٕنہِ تہِ۔ ہتا مےٚ نا چھے بَتہٕ وۄنۍ پگاہ کٲلۍ کٮ۪تھ، ژٕ وَن تہٕ مےٚ۔ تیٚلہِ تہِ گٔے پارٹی پَتہٕ، افطار پارٹی۔ کَتہِ؟ مسجد منٛز۔ اچھا، پارٹی وارٹی اَکھ۔ چھِنہٕ اَتہِ دِوان مگر جوٗس ڈَبہٕ اَکھ۔ آ، بیٚیہِ؟ بَس تیُتُے۔ جوٗس ڈَبہٕ؟ جوٗس ڈَبہٕ یوت دِوان۔ تیٚلہِ کھالہٕ بہٕ مسجد منٛز تِمَن ؤنِتھ، بہٕ دَپَس، اَنکل ہُرتی آسان، تِمَن کھالہٕ بہٕ کیلہٕ۔ گۄڈَے نا ؤنۍ زِ باورا، گۄڈَے نا ؤنۍ زِ نا۔ بیٚیہِ چھِ ژوٚکہِ سنٛگتر۔ ہتا سا گوٚو تَمی ساتہٕ ژوٚکہِ سنٛگتر کیٛاہ میٛادٕ پھٹناو محلہٕ والٮ۪ن؟ نو، گۄڈٕ تُلو دوٚر۔ ژوٚک دِمہٕ، دِمہٕ پھٹکھ میٛادٕ، اَدٕ گۄڈٕ کَرٕ بہٕ کٲم۔ آ۔ تُہۍ چھُوا کینٛہہ گرِ پارٹی وارٹی تھاوان؟ چھِنا، چھِنا۔ روح افزا۔ روح افزا تہٕ بیٚیہِ ترٛیش۔ بیٚیہِ؟ بس، بیٚیہِ کیٛاہ؟ بیٚیہِ ژۄچہِ تہٕ بتہٕ۔ بس۔ آ۔ اچھا، پکو، پکو، پکو۔ 10 رۄپیُن دِیٖس مےٚ۔ اچھا، پکھ، بہٕ ہا دِمے باورٕ۔ تُل، تُل، وَلہٕ، وَلہٕ۔ ہتا کیٛاہ چھُکھ ژٕ وَنان؟ ہتا عبدالغنی تھایہِ ہتا روح افزاہَس پٮ۪ٹھ۔ یہِ آسہِ ژورو قٕسمو مٮ۪وٕ کھٮ۪وان شامَن۔ پانٛژو قٕسمو کھٮ۪وان یِم تھَنہِ وَنہِ۔ تھاو نظر ژٕ یِہٕنٛزِ پارٹی کیٛاہ کَرٕ بہٕ آز۔ نو مےٚ گوٚو محبت شکلہِ چانہِ۔ ہتو میانہِ خۄدایا۔ بسم اللہ۔ دل لگی نے دی ہوا تھوڑا سا۔ ٹوٹھ کھرا، آکھو ٹوٹھ کھرا۔ آ، وُنہِ چھِ 4 مِنٹ اختیار، ژٕ کیٛازِ چھُکھ تَمبلان؟ ٹوٹھ کھرا، بہٕ چھُس تیوٗت بے تابہٕ۔ بہٕ چھُس تیوٗت بے تابہٕ۔ گۄڈٕ کیٛاہ کھٮ۪کھ؟ گۄڈٕ کھٮ۪مہٕ بہٕ کیل، بیٚیہِ کھٮ۪مہٕ دَچھ۔ گۄڈٕ کھٮ۪مہٕ کیل تہٕ دَچھ۔ گۄڈٕ اوس ہٮ۪نٛد وٮ۪نٛد کھیوٚن مےٚ باسان۔ اینکل کوٚت گوٚو؟ ہتو، یَتھ چھُ آسان آب، نو اینکل تہِ واتہِ یوٚتُے۔ اینکلا؟ اینکل تہِ واتہِ یوٚتُے، ژٕ دِ نظر، گۄڈٕ تھاوو أسۍ یہِ تیار کٔرِتھ۔ السلام علیکم۔ وعلیکم السلام۔ کوٚرکھا حظ؟ نہ حظ، وُنہِ ہے ٹایم۔ وُنہِ چھُ ٹایمٕے اینکل کھرا۔ نہ حظ، وُنہِ ہے ٹایم چھُ، ژٕ کیٛازِ چھُکھ تَمبلان زیادٕ؟ نہ حظ، جلدی چھُ نا حظ۔ گۄڈٕ کھےٚ ییٚمہِ منٛز۔ کھنٛڈا۔ کھنٛڈا کھےٚ۔ مےٚ دیُتمُت پننہِ چویسہِ پٮ۪ٹھ چٲنی ترٛےٚ۔ اچھا۔ بیٚیہِ دِژمٕژ گارنٹی۔ نہ حظ، یہِ چھےٚ پتہٕ کر مےٚ دِ بٔڑ کھنٛڈ۔ پتہٕ کر بٔڑ کھنٛڈ دِ مےٚ۔ گٔیو سُرٕے گوٚبریا۔ ہتو۔ یتھ کوٚت گوٚو؟ پتہٕ کر مےٚ چھو پاے۔ نہ، نہ، یہِ کیٛاہ غلطی چھا؟ تَتھ تھاو ؤٹِتھ۔ نہ، یہِ کیٛاہ؟ یہِ درٛاو ژھۄژٕ۔ یہِ درٛاو ژھۄژٕ۔ ژھۄژٕ کیٛاہ درٛاو؟ یہِ اوس گوٚب۔ ہتو باورا، ییٚلہِ کٔشیٖرِ ہٕنٛدٮ۪ن ڈوٗنۍ نیرن ژھۄژٕ، یِہُنٛد نیرِ نہٕ اکھ تہِ کانہٕ میٖل۔ پاپہٕ کھرے، ییٚمہِ ساتہٕ یہِ اَنیو نا، یہِ اوس گوٚب۔ نہ، تُج کتہِ نیرِ ییٚمہِ منٛز تیٚلہِ؟ اگر یہِ کانہٕ میٖل گوٚو، تُج کتہِ نیرِ؟ کُس تام اوس مےٚ تورے رُت کوٚرمُت پروردگارن، کھٮ۪ن چٮ۪ن چھَنہٕ کٔرمٕژ تُج، پتہٕ چھَنہٕ تھٲومٕژ تُج أتھۍ منٛز۔ اوا، مےٚ باسان۔ نہ، کیٛازِ سۭتۍ کرنا؟ مےٚ ییٚتٮ۪ن گرٕ چھُ۔ نہ، مےٚ چھِ پتہ۔ مےٚ چھُ ییٚتٮ۪ن گرٕ چٲنی درٛے، اگر مےٚ ییٚتٮ۪ن باسان چھُ یہِ مگر ژےٚ چھُے یِوان ہٮ۪نٛدٕ وٮ۪نٛدٕ مُشُک۔ یہِ کھیٚیا مےٚ کالہٕ، یِم آسہِ نہٕ تَمہِ کی پھکھ ترٛٲمٕتۍ۔ پاپہٕ کھرے، أمی آسہِ کھیوٚمُت، أمی۔ تہٕ اوٚنُتھ ژےٚ یہِ ڈاکوٗ یور، اَوَے اوسُے دَپان۔ مگر پاپہٕ کھرے، أمۍ کَپٲرۍ کوٚڑ اَتھ یہِ نٮ۪بر؟ وۄنۍ کَرٕ، کَرٕ وۄنۍ، کَرٕ وۄنۍ۔ نہ، ییٚتہِ کَمہِ کیلہِ سۭتی کَرو؟ بہٕ وَنَے اَکھ چیٖز۔ وَن حظ۔ پَنُن اَتھٕ تھاو صاف، اگر ژےٚ ییٚتہِ روزُن چھُے، تیٚلہِ مہٕ کر ژوٗرٕ۔ نِرما صابنہِ سۭتۍ چھٔلۍ وۄنۍ۔ ہے، سُہ نہٕ کینٛہہ، ژوٗرٕ مہٕ کر کینٛہہ۔ وٕچھ نہ، مےٚ کۄس ژوٗر کٔر؟ لوگُتھ ژےٚ پٔتمہِ لٹہِ پٮ۪ٹھ ژوٗرٕ کرنہِ، آز ہے ماہِ صیام چھُ۔ ہتا مےٚ نے اکھ ژوٗر نے کٔر مےٚ، مےٚ وَن ژٕ، اگر مےٚ کٔرمٕژ آسہِ نا، مےٚ وَن کیٛاہ؟ سحرس چھُ یا وۄتھُن۔ سحرس تُلۍ مےٚ ضروٗری، اَسہِ ہے خاندٲنی چھِ یہِ۔ نیر تیٚلہِ۔ میٲنِس مٲلِس چھےٚ پَے کیٛاہ آسہِ وَنان؟ کیٛاہ؟ غنی روزدر۔ ہتو لوگُتھ ژےٚ ٹار وَنٕنۍ، تَلہ وۄتھ، وۄتھ۔ تٔمِس اوس بٕڈبَبَس اوس ناو عبدالرمضان۔ ییٚمۍ پھاٹنوو بیٚیِس اوس ناو عبدالماہِ صیام۔ ہتو نیر وۄتھ ہوٚت، ماہ رمضان کا مہینہ آ گیا، نیر وۄتھ ہوٚت۔ بہٕ گوٚبیو۔ بہٕ گوٚبیو۔ نارٕ ترٛٹھ پیٚیہِ ییٚتٮ۪ن اوس کیلہٕ درجن، سُہ برٛکنووُتھ اندر کُن دَپان بہٕ گوٚبیوس۔ مگر کھٔزٕر تہِ اوس، کھٔزٕر ڈبے اوس مےٚ اوٚنمُت، سُہ کوٚت گوٚو؟ تِم دٔے مےٚ بۄنہٕ کَنَے۔ ہتا سان یوٗرۍ بۄنہٕ کَنہِ کیٛاہ چھُس کران؟ ییٚتٮ۪ن کھٮ۪مہٕ ہا، یہِ تہِ یی مۄختار انکل تہِ۔ سُہ دِژ مےٚ تٔمسٕے اَتھِ۔ سُہ دِژ مےٚ تٔمسٕے اَتھِ۔ تَلو نیر ژٕ اَن یوٗرۍ، نیر۔ ٹھٔہر، ٹھٔہر پانَے یوٗرۍ، ٹھٔہر۔ آے، کَتہِ چھُکھ تھاوان ژوٗرسٕے حوالہٕ لَگہِ ہا۔ آے۔ رَٹہٕ پاپہٕ کھرا۔ أنۍتھا۔ اَوا۔ وٕچھ تہٕ وۄنۍ کھٮ۪مو۔ تہٕ ییٚتہِ کھٮ۪مو چون کرٛٮ۪ہن ماز، نہ ییٚتہِ کوٚت گٔے تِم؟ نو، مےٚ کَتہِ چھےٚ پَتہ؟ نو، یہِ اوس بٔرِتھ ڈَبہٕ۔ یہِ اوس انکل کھرِس نِش ڈَبہٕ۔ تَتھ منٛز آسہٕ کانٛچہِ، مےٚ دوٚپ پَتہٕ دِمَے یِہوٚے۔ تہٕ انکلس کوٚر موتن ٹِنکل۔ آو سُہ، وۄنۍ گژھن ییٚتہِ یِمے گٲلۍ لگہِ۔ نو، تٔمۍ کیٛاہ، تٔمۍ آسن کھٔزٕر زٕ کھیٚمٕتۍ۔ اہن، تی چھُکھ بہٕ وٕچھان، یہِ اوس ڈبہٕ بٔرِتھ، دپان کھٔزٕر زٕ کھیٚمٕتۍ۔ تَلہٕ پکھ۔ رُکہٕ، بہٕ ہاوٕ تٔمِس خبر۔ پکھ، پکھ۔ ہے، مۄختیار صٲب، کوٚر مےٚ کانٛہہ جانہٕ مرگ ڈایریکٹ؟ کیٛازِ، کیٛازِ، کیٛازِ؟ یہِ کَتھ پٮ۪ٹھ؟ یَتھ بٔڑِس ماہِ رمضانَس منٛز چھُ ژٕ مےٚ وَنان یہِ بد کلام، نو کیٛازِ؟ یہِ کوٚت؟ انکل کھرا، یَتھ منٛز ٲس نو کھٔزٕر۔ تِم کیٛازِ کھیٚیَتھ ژےٚ؟ تی حظ، السلام علیکم۔ وعلیکم السلام۔ یہِ کھٔزٕر پیٖٹۍ کوٚت گٔے؟ یہِ کیٛاہ چھےٚ نا؟ نہ حظ، ژھٔڑٕے چھےٚ نا؟ نہ حظ، کیٛاہ دِمے؟ نہ حظ، یہِ ٲس نا بٔرِتھ۔ خبر مےٚ نَے پَے۔ اچھا، کھٔزٕر آو یِم۔ ہتا مےٚ بٲگرٲے نا گامَس۔ کَتھ؟ غریٖبَن۔ ہتا یہِ چھِ پاپہٕ کھرا، یہِ چھُ اَپُز وَنان۔ تہٕ ژٕ چھُکھ ژٕ ڈاکوٗ۔ ژٕ چھُکھ ژوٗر، ژٕ اوٚنُتھ مےٚ بٔلۍ گَرٕ۔ ژٕ چھُکھ ڈاکوٗ۔ ترٛاونہٕ یہِ مٔشیٖد منٛزٕے، ترٛاوُن ترٛاوَن۔ یہِ ترٛاوُن ترٛاوَن، أمِس دِیِو لاو۔ ہتا کیٛاہ گوٚو؟ پَکھ انکل کھرا، بہٕ نِمَن مسجد منٛز۔ ہتا باورٕ ما اَن نا بیٚیہِ۔ تیٚلہِ چھِ اَتھَس دود، اَتھٕ تہِ تھاو پَتھ۔ بہٕ نا تُلَتھ ژےٚ سَہرَس۔ تُل بہٕ۔ بہٕ نا تُلَتھ ژےٚ نہ، مےٚ تُل ژےٚ سَہرَس۔ تُل بہٕ روزٕ کھٔزرَس پٮ۪ٹھ، مےٚ کَتہِ چھُ زیادٕ کھٮ۪نَس عادت؟ ژوٗر مو کٔر، یِمو تُلۍ نہٕ پَتہٕ رٮ۪س، دَپان یا پٔتمہِ لَٹہِ تہِ کَران اوس ژوٗر، آز تہِ چھُ کَران۔ اچھا، تُل بہٕ نا کَرٕ۔ ژٕ مۄختیار چھُکھ، آز بَن ژٕ میون یار، وۄتھ تھوٚد۔ انکل کھرا، وۄنۍ دِکھا 10 رۄپیہِ؟ ہتا، مےٚ چھِ کوٚٹھِس دَب۔ تہٕ پاپہٕ کھرا دَپہِ أمِس 10 رۄپیہِ دِ۔ پانہٕ چھُکھ 10 رۄپیہِ، مول چھُ 20 رۄپیہِ۔ نہ حظ، أمِس بَنے زَنان نا۔ أمِس چھِ وۄنۍ سٲری تُلان رٮ۪تھ 10 رۄپیہِ۔ تۄہہِ چھو باورٕ جماعت یوت۔ اگر بہٕ حقیٖقتَس پٮ۪ٹھ یِمہٕ، نیرٕ وۄنۍ۔ دِکھ نا 10 رۄپیہِ، 10 دِزِ۔ رۄپیہِ دِنی، چوب دِنی، ہتا تَنہ ووت۔ عٲقٕل چھُکھ ژٕ ژوٗرا۔ ہتا کر ژھۄپہٕ اَن۔ ستن قبیٖلن نا یہِ میانہِ سۭتۍ شوٗب۔ اَسہِ نہ چھُنہٕ اَتھسٕے یوت زوٚد، اَسہِ چھِ کھۄڑ اَتھن۔ ہے چھان پوٗر میرا دیوانہ، اے یار سحری کو کھاؤ کھانا۔ بکتا ہے دُہٕلۍ کھاو مٹی کے بول، بکتا ہے روزدر سونے کے بول۔ بول سحری بول، تجھ کو کیا چاہیے؟ مجھ کو روزداروں کی دعا چاہیے۔ میں عاشق ہوں روزداروں کا، میں دشمن ہوں دُہٕلۍ کھاؤں کا۔ بول سحری بول، تجھ کو کیا چاہیے؟ مجھ کو روزداروں کی دعا چاہیے۔ ہتو میانہِ خۄداے، نو گژھان چھُنہٕ یہِ ٹایم، نو مےٚ ووت دۄہ پرٛاران، ژٕ دِ نظر، وٕنہِ چھِ وۄنۍ 9 مِنٹ۔ 9 مِنٹن کرٕ بہٕ اورٕ یورٕ، کیازِ امہِ سۭتۍ چھُنہٕ باسان کینٛہہ۔ ہتو خۄدایا، ہتو مےٚ تٔلۍ پھٔٹۍ، ہتو خۄدایا، نو تٔلۍ پھٔٹۍ تٔلۍ۔ مگر آز باسیو مےٚ زن دۄہ زیوٗٹھ، مےٚ نَے اوس نہٕ ہُتھ کٔنۍ باسنٕے۔ بہٕ اوسُس دَران، مےٚ اوس نہٕ باسنٕے۔ آزے مےٚ باسیو۔ مول، ژٕ کیٛاہ کران ہورٕ یورٕ؟ کیٛاہ گوٚبرا؟ ژٕ کیٛاہ ہورٕ یورٕ نژان کمرس؟ ژٕ کیٛاہ مےٚ لٔٹ ہِش؟ نو، ژٕ یے چھُکھ 9 مِنٹ، 8 مِنٹ، 7 مِنٹ گوٚو، دو کیٛاہ دٔلیٖل؟ بۄچھِ ہاو چھُ بۄچھِ۔ نو، بۄچھِ چھِ مےٚ تہِ۔ تو وُنہِ چھِ تِمے 9 مِنٹ، وُنہِ چھُنہٕ تَنہٕ پٮ۪ٹھ گوٚمُت مِنٹ۔ نو، اگر بہٕ دُہٕلۍ کھاو چھُس آسان، پَتہٕ چھِ آسان 10 مِنٹ گٔمٕتۍ أچھ ٹِٹوارَس سۭتۍ۔ آز نہ زَن گژھن مِنٹھٕے۔ آز چھِ نو دۄہ بٔڑۍ۔ ژٕ کر کٲم، بہٕ ہاوے ژےٚ ٹایم کَتہِ نیرِ۔ ژٕ وَل مےٚ سۭتۍ، مےٚ ساد اَپارِ۔ کَتھ؟ وۄنۍ وَل ژٕ، ژےٚ کیٛاہ چھُے؟ وَل ژٕ، وَل، وَل، وَل۔ ہتو گوٚبریا، کیٛاہ چھُکھ وَنان؟ ژےٚ باسی نہٕ ٹایم؟ نو، مےٚ چھُ باسان کوہن تہٕ بالن ہیوٗ یہِ وۄنۍ ٹایم۔ کوٗتاہ روٗد؟ وۄنۍ روٗدۍ مِنٹ 7۔ وٕچھ، یہِ تھاوَے بہٕ ژےٚ کترٲیِتھ ییٚتھی، کھنٛڈا کھیٚکھ پَتہٕ ییٚمہِ منٛز تہِ۔ آ۔ گوٚبریا، ہو۔ یہِ کَتھ کیُتھ؟ یہِ ہاو کھٮ۪نَس کیُتھ۔ کھٮ۪نَس کیُتھ۔ کَروا تیٚلہِ بسم اللہ؟ نہ، وُنہِ چھِ 5 مِنٹ۔ مو، وُنہِ چھِ 5 مِنٹ۔ تو ہٮ۪نٛدوٮ۪نٛدو، خربُزو، دَچھو، کیلہٕ ہاو، خربُزو، کھٔزٕرو، کیلہٕ۔ روزدارس چھِ یِہے قدر۔ روزدارس چھا یِہے قدر؟ کرم۔ وُنہِ چھُ ٹایمٕے، وُنہِ چھُ ٹایمٕے۔ کوتاہ چھُ؟ نہ، وُنہِ چھِ لگ بگ چھِ وُنہِ 5 مِنٹ۔ کوتاہ چھُ؟ 5 مِنٹ ہو، 5۔ کوتاہ چھُ؟ ٹوٹھا مو کھےٚ۔ کیٛاہ؟ کیٛاہ کیٛاہ؟ نہ، کھٮ۪مہٕ دِ۔ وۄنۍ کھس مےٚ توٚت، دۄہ دوٚرُتھ نا۔ دۄہ دوٚرُتھ۔ مُشکہٕ سۭتۍ گژھان چھُ دُہٕلۍ کھاو۔ ہتا نا۔ مُشکہٕ سۭتۍ، یہِ چھُ پَتہٕ، نہ، ییٚلہِ نہٕ ژےٚ دِمَے، تیٚلہِ کٔمِس دِمہٕ؟ ٹوٹھ کھٔرِس دِمہٕ نہٕ پنٛنِس۔ انتظام ہتا کوٗتاہ وٕچھو نا مےٚ یہِ انتظام۔ دَچھ، ہتا وٕچھو نا مےٚ یہِ۔ ژےٚ چھُتھ بوٗزمُت سُہ انتظام کیٛاہ کیٛاہ ہے؟ یہِ گوٚو سُے۔ مےٚ ووٚن دَچھِ ڈَبَے، مےٚ دوٚپ دَچھِ ڈَبَے کھٮ۪مو آز۔ ہتا کیٛاہ چھُکھ ژٕ وَنان؟ باو رازَن دُکان چھُ ترٛوومُت۔ بہٕ چھُس پَر کھا۔ نہ، وۄنۍ اوس ٹایم۔ تَلہٕ وۄتھ پَر پانَے نا۔ نہ، پانَے کیٛاہ پَر؟ اورٕ گژھِ ٹھَس تہٕ أسۍ کَرو ٹھَس یورٕ۔ نہ۔ اختیار! اختیار! آرام سان۔ نو، گۄڈٕ چیٚیہِ زِ ترٛیش۔ نو، وارٕ وارٕ کھےٚ، پھاٹنَے گوٚو پان، نو، ژےٚ یے چھُے کھیوٚن۔ کھےٚ وارٕ وارٕ، وارٕ وارٕ کھیٚیہِ۔ اے، یِمَن پاورٕ والٮ۪ن فان گژھُن۔ مول، وارٕ وارٕ کھیٚیہِ فانو یِمَن پاورٕ والٮ۪ن تہِ۔ مول، مول، پلیٹ کوٚت گٔے؟ مول، وُنہِ چھُکھ برٛکان؟ نو، یہِ اوس مےٚ 60 نفرن سُنٛد تھوٚومُت افطار پارٹی، ییٚمہِ منٛز اوس تھوڑا بہت سانہِ خٲطرٕ، چانہِ خٲطرٕ۔ اَدٕ نیر، نیر، نہ، مےٚ کیٛاہ نکھٕ؟ نو، ییٚتہِ نِمکھا کرٛہنہٕ ماز پنُن؟ ییٚتہِ کیٛاہ نِمکھ ککرِ؟ نہ، یہِ ہن چھِ۔ نو، مےٚ کیٛاہ دیُتُکھ گنہٕ پٲٹھۍ پڑے ییٚمہِ افطار، نہ یِوان پتہٕ کیٛاہ چھُ؟ نہ، نو، یی کیٛاہ کھٮ۪نہٕ؟ ڈول وٕچھ ژےٚ، یٔڑو، یٔڑو۔ یِم چھِ مےٚ سِکِس پیک۔ نو، اَتہِ چھِ بچے مےٚ ٹھوٗل زٕ۔ کھٮ۪و وۄنۍ اکھ ژٕ، اکھ کھٮ۪مہٕ بہٕ۔ بھاے وٲے۔ تہٕ ژےٚ کھٕنۍ ؤژھٕے زہرِ۔ نہ۔ ہتا، نہ، یہِ چھُ تھوٚمُت آمُت تٔمۍ۔ وۄنۍ پیٚیو کاس تَمہِ برونٛہہ، وۄنۍ کوٚت؟ ہتا، مےٚ کیٛاہ یہِ ڈول؟ مےٚ تھایے افطار پارٹی، مےٚ دوٚپ بیٚیہِ کھسہِ ہتا، رَٹھ ثواب۔ منٛز أڑ ہن۔ نہ، یہِ چھُ کٲنٛٹُے یوت۔ اَدٕ کیٛاہ حالا کٲنٛٹ؟ اَمہِ سۭتۍ یی یَتھ حظ چھُ پھوٚکُت مول، وۄنۍ کیٛاہ دِمہٕ بہٕ تِمن افطار پارٹی؟ ہتا، مےٚ تہِ دٔگۍ کھۄر۔ نہ، صافَے کوٚرُتھ سورُے پلیٹ۔ مول کیٛاہ، سُہ گوٚو نہٕ تُہُنٛد۔ منٛدچھان آسہِ ذرا، منٛدچھان۔ منٛدچھان تہِ ناو چھُکھ دِوان کُنہِ۔ یِتھ منٛز چھُ ناو نوٚو ڈول کوٚڑُتھ ژےٚ پانَس۔ مےٚ تہِ تھٲیزِ ہا رَس کھنٛڈ۔ مےٚ چھُ تھوٚمُت آمُت ٹھوٗل۔ یہِ سنگتر۔ دِ وۄنۍ یوٗرۍ، بہٕ ہاو کھٮ۪من۔ بہٕ ہاو کھٮ۪مہٕ۔ مۄکلرا، ییٖژ بٔڑ یٔڈ ٲسِتھ تہِ گوٚو وُنہِ رَکان۔ نہ بہٕ بیٚیہِ بہٕ کسٹمر تَلہٕ اَتھَس کُن وٕچھ، دَنٛد ووٹو ژوٚل زہرٮ۪ن، یہِ جاوس لاگُن۔ مول، دوٚپمی۔ گیس لگوو شُکُر۔ بہٕ ہاے مے باتھ روٗم پھیٖرِتھ۔ نیر، نیر۔ مول، یہِ ناو گوٚو کھیوٚن، توتہِ کھٮ۪مہٕ بہٕ کھٔزرٕچ نوٚو۔ مول، مول، کھٔزٕر ہاو چھُ کھیٚمٕتۍ۔ نار لوٚگ یَوَس یٔڈ چانہِ، گٔیے کھٔزٕر جوڑا۔ ژےٚ چھُ ڈَبَے مۄکلومُت کھٮ۪تھ، مےٚ ہاو تُلو ٹٮ۪نشَن۔ توتہِ گوٚو یہِ باتھ روٗم، توتہِ نِمہٕ بہٕ تیٖتِس کالَس سِگریٹ دامٕے چٮ۪تھ۔ مول کوٗت موٚکُر چھُ۔ مول گژھِ مےٚ اورٕ دیُن۔ یہِ دِ تہٕ نظر گۄڈٕ، سانہِ چھِ زَن آسان مَہرِنۍ پٲرِتھ یَتھ لیٹرِن منٛز، تِتھ کٔنۍ چھِ یِم تھاوان یَتھ پردٕ ترٛٲوِتھ پٮ۪ٹھ۔ ہتو، پھَکَس چھُوا پردٕ کَرُن پنٛنِس؟ گوٚبریا، ژٕ کیٛاہ کران اَتہِ؟ ییٚتہِ کیٛاہ کران؟ سۄن گڑان۔ نہ، ژٕ کیٛاہ اوسُکھ کران؟ ژےٚ دُہٕلۍ کھاو چھُکھ؟ اہن، دُہٕلۍ کھاوان چھَنا پٔکۍ وٕنۍ۔ ہتا، ژٕ چھُنہٕ سَنان کینٛہہ، مولے گوٚو ختم، أمِس ہے پٔرِش لٔگۍ۔ اَمہِ دَبہٕ سۭتۍ آو مےٚ بیٚیہِ۔ ہتا، گوٚبریا، نٮ۪بر نیر، مےٚ أتھی پرٛٲرۍ مےٚ یی سۭتۍ۔ ہتو، ژےٚ چھُے نہٕ یہِ۔ ہتو، سُہ دِمو مےٚ باسان۔ ہتو، وٕچھِو۔ ہتو، اَدٕ کیٛاہ؟ کوٗتاہ موٚکُر چھُ۔ اَدٕ کیٛاہ؟ نیر، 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 مےٚ ہُٹ۔ نیر، موٚکُر۔ مےٚ باسان کِراے دِژ، ٹِکٹ روٚٹ ژَٹنَے۔ واپس اَسہِ پانہ۔ اوہ۔ واپس۔ اوہ۔ نہ، وۄنۍ گٔے فرق، وۄنۍ گٔے فرق۔ نہ، یہِ چھُ گۄڈٕنٮ۪تھ گژھان تھوڑا۔ سۭتۍ ژٔج واریاہ رٮ۪کھ نیٖرِتھ۔ اوہ۔ نہ گوٚبریا، مےٚ چھُنہٕ تران فِکری، اگر أسۍ ہۄتھ لیٹرِن منٛز اژو نا، یتھ پونٛسہٕ چھِ پٮ۪وان دِنۍ، دۄہس کرو أسۍ لچھس رۄپیس پِشابٕے یوت، کھٮ۪وان چھِنہٕ أسۍ تیوٗت کینٛہہ۔ نہ، ژٕ کتہِ چھُکھ کھٮ۪وان؟ ہے، کٔرِو لگیا، کٔرِو نہٕ، اتھ بنٲیتو گامہٕ ٹٔچ۔ مےٚ ہِشی کتھا چھو۔ نہ، پِشاب کٔرِتھ چھُ انسانس باسان زن گٔے کٔشیٖر آزاد۔ نہ گوٚبرا، ہُتہِ پٲٹھۍ ژھا مسجد منٛز، یوٚتن کوٚت چھِ لٲجمٕژ؟ ہُتہِ یِتھ کٔنۍ چھےٚ زنٛگ۔ گوٚبرا۔ ہتا۔ پوٚژھ کَتہِ روزان؟ ہتا، ژےٚ چھُ چوٚمُت پوٚژھ کیٛاہ؟ ژےٚ چھُکھ باورٕ گوٚمُت، ہتا با۔ ہتا، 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 کیٛاہ گوٚو باورا؟ کیٛاہ گوٚو؟ ٹوٹھ چکر ہیوٗ آو، چکر نہ، ہیوٗ آو۔ یی نہ، اَمہِ سۭتۍ یی نہ چکر، اَتھ کیٛاہ یی؟ ژٕ کر کٲم، ژٕ اَن ژوٚک پَہَم کینٛژھا مےٚ، ژوٚک پَہَم۔ نہ، ژوٚک کیٛاہ اَنَے، آنٛچار اَنیا؟ ہتا آنٛچار کیٛاہ، پرٛٮ۪گنِٹ چھُسو باورا۔ تیٚلہِ ژوٚک پَہَم، اَمہِ سۭتۍ یی شرٛپٮ۪م۔ نہ، نیر دُکاندارَس نِش چیٚے ژوٚک پَہَم جوٗس۔ آ، تۄہہِ موجے، أڑۍ چھُ کھٔزٕر اَکھ پیوٚمُت ییٚتٮ۪ن۔ ہمارے پیٹ میں ہو رہی گڑ گڑ، میں نے پیا جی کو بتایا، میرا پیا بڑا سیانو، ٹھنڈو کوکو کولو لایو، میرا ٹھنڈو۔ رٹ وول چھو کوکا کولا۔ ہتا گوٚو، ہاں، ہاں، ہاں۔ یہِ گوٚو مگر کوکو۔ چیٚیہِ زِ سِپ، یہِ چھُ سِپ چیوٚن۔ ییٚلہِ وۄنۍ موٚکُر بنٮ۪کھ چیٚیَکھ بوتلٕے۔ ہتا ژٕ مہ چھُکھ باورٕ، بہٕ زانو یہِ۔ ہُتہِ چھِ آسان تیٖتۍ ہسپتال آز پیشنٹو۔ تتہِ یِنہٕ پتہٕ بیڈس پٮ۪ٹھ وٲری۔ وار وار، وار وار، وار وار، وار۔ ژٕے چےٚ، ژٕے چےٚ، وار وار چےٚ۔ زن پھٹٕے نسیر۔ یہِ کیٛاہ یتھ گۄڈٕ وار وار، وار وار۔ مول وار وار، وار وار۔ چیٚیہِ۔ شرٛپیو یو۔ شرٛپیو یو مول۔ گوٚبریا۔ ہو۔ کیٛاہ بہٕ شرٛاکھ ہِش زن ہیٚکہِ شرٛاکھ ہِش۔ مول وَسہِ نہٕ، یہِ حظ چھُ ژوٚک آسان۔ اتھ چھِ آسان سلفیورک ایسڈ منٛز۔ وار وار چیٚو، وار وار نو ڈکراے مےٚ چےٚ۔ ژےٚ لوگُتھ ییٚتہِ ہرتِک روشن، تھمز اپ، تو وۄتھ پرو ترٲوی۔ یتھ حالتس منٛز ہا؟ نو وۄتھ۔ تو یتھ حالتس منٛز نا ہیٚکہٕ نہٕ پٔرِتھ۔ کر آرام، بہٕ دِمے اپارِ سجدٕ زٕ تیٚلہِ۔ نیر، نیر، مےٚ نہ حظ چھُنہٕ پانہٕ رفتار، مگر بہٕ دِمہٕ سجدٕ۔ نہ، مےٚ ما لگہِ سجدے دِنہٕ۔ اگر دگ وگ باسی، کرٛٮ۪کھ دی۔ ٹھیٖک چھا؟ تُل، بہٕ دِمے تُل لگے۔ ہتے موجے، نو پرٛٮ۪گنِٹ زنان مٲنِس نَے چھَنہٕ ییٖژ آسنٕے دگ ییٖژاہ مےٚ چھُ۔ میری آنکھوں۔ السلام علیکم۔ وعلیکم السلام۔ ہے، ٹھیٖک چھُوا؟ اہن حظ، اصل پٲٹھۍ۔ یہِ نٮ۪مازِ اوسُس، ژٕ اوسُکھ نہٕ اور نوٚن کینٛہہ، خبر خٲرٕے چھا؟ نہ حظ، تھوڑا اوسُم پانسٕے نا۔ ہاں۔ مےٚ گٔے یِم بَتہٕ پھٔلۍ زٕ علاوٕ، بَس پَتہٕ کیٛاہ بَنیو نہٕ مےٚ پَکُن اورٕ یورٕ کینٛہہ۔ بَتہٕ پھٔلۍ زٕ چھی نہٕ علاوٕ گٔمٕتۍ مےٚ باسان کینٛہہ، بَتہٕ بَہَن پانٛژھ شےٚ چھی علاوٕ گٔمٕتۍ۔ نہ، کَتہِ تیوٗت نہ چھُس نہٕ بہٕ کھٮ۪وان، بہٕ ژےٚ چھے پَیی کھٮ۪نَس کیُتھ چھُس نہٕ بہٕ تیوٗت کینٛہہ۔ اَتہِ آے ییٚتہِ ما گاو ٲسمٕژ کِنہٕ؟ کیٛازِ؟ یہِ کھیوٚوُے مےٚ۔ تیٚلہِ کَتھ چھُکھ دَپان بَتہٕ پھٔلۍ پانٛژھ گٔیِم علاوٕ؟ کھیوٚوُے مےٚ۔ تیٚلہِ چھُکھ دَپان نہ، کیلَس زٕ درجن گٔیَم علاوٕ، مےٚ ووٚنُے بَتُک چھےٚ، بَتہٕ گٔیَم زٕے پھٔلۍ۔ ٹھیٖک، باقٕے گٔیَم ہٮ۪نٛد وٮ۪نٛد کھنٛجہِ 24 علاوٕ۔ ٹھیٖک۔ خربٕز کھنٛجہِ 30۔ ٹھیٖک۔ کیلہٕ درجن۔ ٹھیٖک۔ بیٚیہِ دَچھِ کِلوٗ، 1.5 کِلوٗ۔ ٹھیٖک، نہ، باسان بیٚیہِ چھُ، باسان چھُ، ٹھوٗل۔ باسان چھُ، بیٚیہِ کھٔزرَس کٔژ تامَتھ کِلوٗ۔ پَتہٕ ہے بٮ۪مٲرۍ نٮ۪مازِ یی ہا۔ نہ، پَتہٕ بٮ۪مٲرۍ چھے نا یہِ کیٛاہ پیٚمٕژ؟ تو یہِ کیٛاہ؟ پیٚمٕژ چھے بٮ۪مٲرۍ یہِ کیٛاہ؟ اگر بہٕ یتھ حالتن منٛز خلاص گژھٕ، چانہِ کھۄتہٕ بوٚڑ آسہِ مےٚ بچہِ۔ نو، پتہٕ چانہِ کھۄتہٕ بوٚڑ۔ پتہ چھم، پتہ چھم، اوے ما آکھ نٮ۪مازِ۔ اَدٕ کتہِ ہٮ۪کہٕ ہا یِتھ لگہِ؟ بیٚیہِ ٲسوا ٹھیٖک؟ شُکُر، شُکُر، ژٕ اوسکھا ٹھیٖک پانہٕ؟ مگر اکھ چیٖز وَنَے۔ بڑی برکتوں والا یہ مہینہ ہے۔ چانہِ موٗجوٗب۔ برکت، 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 برکت۔ برکت۔ خۄداے تھٲینَے سلامت۔ آمیٖن، تُہۍ تہِ تھٲینَے سلامت۔ سلامت، تُل بہٕ نیرَے۔ کھٮ۪کھا بتہٕ پھوٚل؟ نہ، نہ، بہٕ نیرٕ، بہٕ نیرٕ وۄنۍ۔ رۄبس حوالہٕ، رۄبس حوالہٕ۔ بڑٕ لطف آو مےٚ ژےٚ نِش۔ ہتو مگر کِہیٖنۍ چھُنہٕ بنان اِنسانس کرُن، ختم گٔے۔ نو کتھ حالتس، کتھ حالتس بر، کتھ حالتس بر۔ نہ، ژےٚ کتہِ کھسی لگہِ؟ یتھ ؤریس کھسی نہٕ ژےٚ وۄنۍ یڑے۔ 6:30 چھُے ژےٚ افطار کوٚرمُت، 9:30 بجے ژٕ چھُکھ کھٮ۪وان، کھٮ۪وان۔ ژٕ تار مےٚ اکھ چیٖز فِکرِ، أمِس بٲے کھوٚرِس کوٚرُتھ گٲلہٕ۔ کیٛازِ؟ أمۍ سۄمبرٲے 9 دۄہن پونٛسہٕ، دوٚپُن، بہٕ دِمہٕ دٔہمہِ دۄہہِ مسجد منٛز افطار پارٹی۔ اہن سا کھیٚیَتھ ژےٚ گری۔ دَپان بے کسن، بے کسن اگر مدد کرو نا۔ نو، ژٕ کُس بے کس چھُکھ؟ کیٛاہ چھُس؟ ژٕ کُس بے کس؟ نو، کیٛاہ چھُس؟ 30,000 چھی ژےٚ تنخواہ مول۔ 12,500 کھیٚیَتھ ژےٚ أزۍ پارٹی۔ نو، دِژوہے تہٕ مےٚ کیٛاہ؟ یہِ ہا اوس مسجد تھٲومٕژ 60 نفرن، ژٕ چھُکھ نہٕ منٛدچھان تہِ۔ 60 کیٛاہ تہٕ بہٕ کیٛاہ؟ بہٕ چھُس نہ کُنُے 60 ہُن۔ اوا۔ بہٕ چھُس نہ کُنُے 100 ہُن۔ ژٕ ہاو زن موٹوٗ۔ کُس؟ ژٕ ہاو۔ چھُنہ، نہ، وٕچھ یورٕ کیٛاہ چھُ۔ وٕچھ یورٕ کیٛاہ، وٕچھ کَٹس کیٛاہ درٛایم کَٹس۔ ہتو ناو، بہٕ وَنَے اَکھ چیٖز، یہِ تہِ نہ گوٚو نہٕ روزدار آسُن۔ کیٛاہ حظ یہِ؟ نہ، ژےٚ یہِ گٔے، ژےٚ چھےٚ گبرے گاو۔ ییٚتہِ کُنہِ کینٛہہ پالیتھیٖن آسان کھٮ۪وان؟ اَوا۔ مےٚ ما کھیوٚو پالیتھیٖن؟ نہ، وۄنۍ عنقریٖب کھٮ۪کھ۔ بہٕ چھَس گرٕ گاو۔ بہٕ چھُس ہُہ مان ژٕ جان۔ بہٕ ہالِسٹر۔ ہتو بیکلا۔ ہتو بیکلا۔ ہتو مےٚ کمو عمرِ۔ پھوٚٹُکھ نہٕ راتھ کیُتھ تہٕ گوٚوُے نہٕ ژےٚ گرٕ نیٹ، ژٕ وٕچھ زِ ژٕ، یہِ پھوٚٹ نہٕ جایی، یُتھ گژھی دٮ۪ماغ ژٕ تھٲیزِ یاد۔ ترٛٲے مےٚ تیٚلہِ ہلکن حظ بالکٔنی منٛز بِستر، اگر پھٹہِ تہِ تُکنُے پھٹہِ، تُل باقٕے۔ اَدٕ تُل ٹھیٖک چھُ، بہٕ مےٚ حظ سوٗنٛچ ہمیشہِ تُہُنٛد۔ لگ ژےٚ ووتُے دِگرٕ پٮ۪ٹھ أتھۍ کُن۔ کیٛاہ؟ ہتا کوتاہ کرٛٹِسایز کٔرِو تُہۍ مےٚ، تَلہ وۄنۍ کر کٲم۔ بہٕ نا کھٮ۪مہٕ نہٕ کِہیٖنۍ۔ کِہیٖنۍ کھٮ۪کھ نہٕ؟ تُل تھوٚد۔ شُکریہ۔ تُل تھوٚد، تُل تھوٚد، نیر چاے دام اکھ تارٕنۍ۔ ہتا گوٚیو گٲلۍ۔ نو، اَتھ یٔڈ واتہِ ژےٚ وٕنہِ چاے۔ چاے چھِ شرٛپۍ نو۔ کیٛاہ ہو؟ چاے، وۄنۍ کَتہِ کھٔژٕے مےٚ یَڈٕے ہوت؟ وۄنۍ کھوٚت مےٚ میٛادٕ تہٕ چھٲتۍ تہِ ہیوٚر۔ ہتو، ژےٚ کھسی وٕنہِ کیٛاہ کیٛاہ؟ وۄنۍ کھسہِ بایسیپَن کُن یِم ہٮ۪نٛد وٮ۪نٛد کھنٛجہِ۔ پَتہٕ نیرِ مےٚ باڈی، لُکَن چھِ آسان یِتھ کٔنۍ، مےٚ آسہِ یِتھ کٔنۍ۔ ہتو، ژےٚ آسی ترٛکھ۔ تِم کیلہٕ آسن یِتھ کٔنۍ۔ یَپٲرۍ آسن ٹرٛایسیپو کِنۍ تِم ہٮ۪نٛد وٮ۪نٛد۔ یَپٲرۍ نیرن تِم دَچھ۔ یَپٲرۍ نیرن کھٔزٕر۔ اَتھ کیٛاہ گوٚو، تھۄکھ چھُ ژَلان۔ چاے، نوٗنہٕ چاے۔ رَٹھ گۄڈٕ یہِ چاے۔ او، أنۍ تھا گوٚبرِ چاے؟ واہ، واہ، واہ۔ آے لگ ہو، آے لگ ہو، نو۔ بہٕ چھُس دَپان، پرٛٲنۍ ٲسۍ ؤنمٕژ اَکہِ کہاوت ہیوٗ۔ کیٛاہ ہو؟ دوٚپمُت اوسُن تیٖن بایی، اچھا۔ تیٖنو تباہی۔ مگر تَتھ چھُ سٲنِس گَرَس منٛز اَدلہِ بدل۔ سٲنِس گَرَس منٛز چھِ تیٖنو بایی، ترٛٮ۪نوَے تباہی برباد۔ تُہۍ چھِو ترٛٮ۪شوَے۔ نو، تبٲہی تہٕ بربٲدی۔ ہتو تبٲہی چھے ژےٚ۔ نو، صُبحن پٮ۪ٹھ ووتُے کھٮ۪وان چاے تہِ ژےٚ۔ نو، أسۍ ہے فاقے یِتھَے کٔنۍ۔ یِتھَے چون مطلب کیٛاہ حظ چھُ؟ بہٕ چَمہٕ نو؟ نو، بہٕ کھٮ۪مہٕ نو؟ کیٛاہ چَکھ؟ یہِ وَن ژٕ مےٚ، ییٚتہِ چھُتھ ژےٚ مرلا ہیوٚتمُت پانہٕ؟ نہ، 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 یہِ وَن ژٕ مےٚ، ییٚتہِ چھُکھ رٮ۪تَس اَنان زیٖنِتھ ژٕ؟ ہتو تنخواہ چھُکھ اَنان، تَتھ چھُکھ کھٮ۪وان پانسٕے۔ نو، اَدٕ أسۍ چھِ وٕنکی۔ ژےٚ کٔمۍ وَنی پَلو؟ نو، نو، کٕم پَلو؟ یہِ کُس چھُ ساران؟ تۄہہِ چھو کَتھ آمژٕ؟ یِمَن گٔے مےٚ 68 ؤری لٔگۍ۔ یہِ چھُوا تۄہہِ موج ہیٚچھناوان بۄنہٕ کَنہِ؟ یِمَن گٔے مےٚ 68 ؤری لٔگۍ۔ 68 ؤری گٔے نو، 15 وُہُر چھُ چیٚو چاے، چیٚو چاے۔ باورٕ کَرنیو۔ یِم کیٛاہ چھِ دَپان، تۄہہِ کیٛاہ لاگوٕ؟ تُہۍ کٔرِو مولٕے۔ مےٚ باسان، مےٚ ما آسہِ پَگاہ تِمَن KYC والٮ۪ن نِش روزُن، مےٚ ما آسہِ تَتی شَلٹَر ہومَس منٛز روزُن۔ ہتا باورٕ کَرنیوا، تُہۍ مےٚ نٮ۪برٕ کَنہِ ترٛٲیِو، تُہۍ ہی اولادِ نافلک۔ خبر مےٚ کیٛازِ کھسان اِفتِیار پَتہٕ سردی۔ اہن کھسی نا سردی، اَدٕ کیٛاہ کَری، مٔشیٖدٕے تۄہہِ آبٕے مۄکلووُ سورُے۔ ہتا، بہٕ وَنَے اَکھ چیٖز۔ کیٛاہ؟ کَتھ چھےٚ مےٚ ژےٚ یہِ وَنٕنۍ۔ نو، وَن، وَن۔ لَگہٕ یہِ ؤنِتھ، یُس یہِ ٹوٹھ چھُنا اَسہِ، یہِ نا تُلہون نہٕ صُبحن پٮ۪ٹھ روزدار۔ اَوا ہاو، تُلہون نا۔ یہِ نَے چھُنہٕ تُلُن لایقٕے۔ نہ، أمِس ہے گٔے جرسی گاو۔ بہٕ چھُس دَپان بہٕ وَدٕ ہا، مگر وَدنَس چھُم نہٕ جگہ۔ مگر کیٛاہ کَرٕ؟ مےٚ سوٚمبرٲو رۄپیہِ، رۄپیہِ سوٚمبرٲے مےٚ 10,000، مےٚ دوٚپ مسجد دِمہٕ پارٹی۔ نہ، ووٚن مےٚ سَے۔ اَدٕ أمۍ چھُ صاف تھوٚومُت سُہ کٔرِتھ۔ یہِ ہا ووٚن مےٚ أمِس، ژےٚ چھَتھ مسجد پارٹی کھیٚمٕژ۔ یہِ تُلہون نہٕ بِلکُلٕے۔ یہِ چھُنہٕ روزدارٕے تھاونُے۔ یُتھ نہٕ پَتہٕ نوٚے اَمہِ نِش گوٚو نہٕ آسنُے بہتر۔ مےٚ ووٚنُے غنی نیٚچی، دوٚپُن یہِ اوس راتھ ہُتھ کوچَس منٛز نٮ۪پھ مٲرِتھ، یہِ اوس کھٮ۪وان تَتہِ آملیٹ۔ چٲنی درٛے دوٚپُن آملیٹ کھٮ۪وان۔ اَدٕ دَپ، یہِ چھُ تیٚلہِ نیٚبرۍ وۄنۍ اگر وَنہوس، أمِس چھِ مٮ۪نٛگَن کھسان زَہر، لاگی تَتھ پٮ۪ٹھ تہِ لڑٲے۔ مسجد منٛز تہٕ تَتہِ تہِ کران یِہوٚے لڑاے۔ گژھان ترٛاوان پان برونٛٹھ کُن۔ بہٕ ہا ترٛاوٕ أمِس پانَے ماریُک، روز ژٕ ییٚتہِ۔ وَنُس، وَنُس، دَپُس اورٕ کر ژٕ صبر، کر ژٕ صبر۔ نیر، بہٕ ہا ترٛاوٕ پانَس آرام۔ آے آے یوے۔ ہتو مو لاگ یہِ سارنگ وایِن ہتو۔ ہتو گوٚبریا۔ مو لاگ یہِ سارنگ وایِن۔ ہتو میادس کیٛاہ بہٕ چھُم زن دود۔ ہتو یہِ گوٚو میادٕ، نو یہِ گٔے ترٛٹھ، یہِ گٔے شہمت۔ ہتو کیٛاہ چھُ کران بے عقل یہِ؟ بہٕ وَنَے اکھ کتھ ژےٚ۔ سورُے گٔیا پوٚز۔ اوا۔ کھیوٚن چیوٚن تہِ گٔیا پوٚز۔ اہن صحیح۔ کٔژو ویرایٹیو سۭتۍ کوٚرُتھ ژےٚ اِفتِیار؟ ژورو پانٛژو۔ کوٚرتھا؟ کوٚرُمَے۔ بہٕ اوسُس یِہِنٛدِ قٲدرٕ یو۔ چٲنی درٛے سیوٚدُے بَتَے ہوت بیٚیہِ چایہِ دام۔ اگر ژےٚ ژور ویرایٹیو منٛز زٕ ویرایٹی کَریتھ نا کَم، یِمَن قٲدرِنٮ۪ن تہِ دِمہٕ ہاو اَکھ ویرایٹیا۔ گٔیاو اِفتِیار کَرُن، یِم غریٖب تہِ کَرِہَن سانی سۭتۍ۔ ژےٚ ٹھوسُتھ سورُے یَتھ میٛادَس منٛز۔ چھُنا کِہیٖنۍ نا۔ ہتو بیکلا، ہتو ییٚتہِ تام چھُ وٕنکٮ۪ن کانٛہہ غریٖب، ییٚتہِ اگر کٲنٛسہِ دِمو نا، تِمو لایَن بٕتھِس تورٕ۔ ہتو کِہیٖنۍ نا۔ أسۍ نِمہٕ ہاو مسجد منٛز، تٔتھی کرناوہوکھ سٲری اِفتِیار۔ ژٕ مہٕ وَن ڈاب واب کِہیٖنۍ۔ ژٕ چھُکھ یٔڈ موٚکُر۔ مسجد منٛز ہا دوٚپ مےٚ، دۄہے دۄہے چھُ آسان، نہ، اَتے دۄہے دۄہے چھُ اَنان، گرِ چھُنہٕ آسان۔ نو کر؟ مےٚ ٲسۍ دَپان، وُہٕرۍ 6 رٮ۪تۍ وٕچھ حظ یہِ ہٮ۪نٛدِ وٮ۪نٛد۔ وُہٕرۍ 6 رٮ۪تۍ وٕچھ مےٚ آز یہِ خربٕز کھنٛڈ کِژھ آسان، مےٚ ٲس باسان خربٕز کھنٛڈ چھِ آسان أنٛدرۍ کِنۍ گۄلٲبۍ۔ ہتو بہٕ ہا وَنَے اَکھ چیٖز، یہِ مٲسیام اوس، یَتھ منٛز اوس غریٖبَن ؤریٖبَن ہُنٛد تہِ تھاوُن خیال۔ بِلکُل، مےٚ چھُ خیال۔ أمیٖرو کٔر کٲم، تِم اَنان پانَس پانَس کھٮ۪وان، دَپان لُکھ چھِنہٕ رَٹنٕے، غریٖب چھِنہٕ رَٹنٕے۔ ہتو ژٕ نیر نٮ۪بر تہِ، ژٕ دِ تہِ کٲنٛسہِ، خٲلی چھُکھ وَنان لَبہِ تَل، اورٕ نَے چھُ رَٹنٕے کانٛہہ۔ ژٕ دِ تہِ، ژٕ نیر نٮ۪بر تہِ، نیرکھ کَتھ حالتَس ژٕ لَگہِ ہا گۄڈٕ؟ ہتو گوٚبریا، تُہۍ کیٛاہ با چھُو مےٚ باسان، تُہۍ چھِو کیٛاہ تام پلان۔ کیٛاہ؟ تۄہہِ حظ چھُو مےٚ کَڑنُے، تُہۍ چھُسو بہٕ کَڑُن ییٚمہِ گرٕ منٛز۔ یہِ تھٲے مےٚ کَتھ یاد، بہٕ کَرٕ ہو بے دخل، اَسہِ دِتُکھ اوترٕ، اوترٕ دِتُکھ اَسہِ یہِ نا۔ أسۍ ہٮ۪کوکھ شُرۍ کٔرِتھ بے دخل۔ نو، بے دخل کیٛازِ؟ نہ، مےٚ دوٚپ شال چھُ مےٚ کھالان بیکلا۔ آرام سان ووٚنُے۔ باقٕے وَنکھ ژٕ آرام سان، غریٖبَن دِمو، اَدٕ پَتہٕ دِمہو۔ اَدٕ تی ووٚنُے مےٚ۔ پَگاہ اَنہٕ بہٕ ہٮ۪نٛد وٮ۪نٛد، ہٮ۪نٛد وٮ۪نٛد کھٮ۪مہٕ بہٕ، بیٛاکھ مےٚ غریٖبَن۔ اَدٕ یہِ ہا نفر۔ ژےٚ روزِ کُمبرِ یِتھُے۔ پَگاہ دِمو پارٹی میٛانہِ طرفہٕ۔ کل کی پارٹی میری طرف سے۔